السلام علیکم، مےٚ اوس آز آمُت بیٚیہِ اَکہِ لَٹہِ لایِو۔ دوٚپ، آز کَرو أسۍ تۄہہِ سۭتۍ یِہوٚے کَتھ کہِ کَتھ کَتھ جایہِ کوٗتاہ شیٖن پیوٚو۔ چلو، روٗزِو تُہۍ لایِوَس سۭتۍ جُڑِتھ، سارنٕے جُڑُن گۄڈٕ، پَتہٕ پَرو أسۍ باقیَن ہٕنٛز کومٮ۪نٛٹ تہِ، سارنٕے کومٮ۪نٛٹَن دِمو أسۍ جواب۔ لایِوَس سۭتۍ روٗزِو سٲلِم جُڑِتھ، یُس نوٚو جُڑِ سُہ کَرِ لایِوَس شِیر اور بیٚیہِ کَرِ چَنَل سَبسکرایب کٔرۍزیو ضروٗر۔ چلو، گۄڈٕ جُڑو أسۍ سٲلِم لایِوَس سۭتۍ، تَمہِ پَتہٕ کَرو أسۍ کومٮ۪نٛٹ پَرنٕچ تہِ کوٗشِش، ہر کٲنٛسہِ دِمو أسۍ پنٕنۍ پنٕنۍ سوالَن جواب۔ ییٚمِس تہِ کانٛہہ کوسچن آسہِ، سُہ ہیٚکہِ پرٛژھِتھ تہٕ تٔمِس دِمو أسۍ جواب۔ اور بیٚیہِ اگر کانٛہہ یَژھان آسہِ جویِن گژھُن لایِوَس منٛز، سُہ گژھِ سِمپٕلی کَرِ سُہ کٲم، سُہ گژھِ ڈِسکرِپشَنَس منٛز، ڈِسکرِپشَنَس منٛز چھِ لِنک دِتھ، تَتھ پٮ۪ٹھ کَرِ کِلِک تہٕ سُہ گژھِ پانہٕ جویِن۔ چلو دوستو، یُس تہِ لایِوَس وٕچھان آسہِ، سُہ کَرِ لایِو شِیر اور بیٚیہِ کَرِ سۭتۍ سۭتۍ لایِک۔ لایِک گژھِ ضروٗری کَرٕنۍ، کیٛازِ اَمہِ سۭتۍ چھِ موٹِویشَن مِلان، بیٚیہِ کَرو أسۍ۔ جُڑِو سٲلِم لایِوَس سۭتۍ، ییٚمہِ ساتہٕ مۄکلاوو سٲلِم بِہِتھ تہٕ آسہِ تھوڑا برونٛٹھ کَرو یَتھ سیٹِنٛگ رژھا اَکھ۔ لایِوَس سۭتۍ جُڑُن سٲلِم، یُس تہِ لایِوَس سۭتۍ جُڑِتھ آسہِ، سُہ کَرِ لایِو شِیر، بیٚیہِ کَرِ سِمپٕلی یُس نوٚو آسہِ لایِوَس پٮ۪ٹھ، سُہ کَرِ چَنَل سَبسکرایب، سَبسکرایب روٗزِو ضروٗری کَران۔ بیٚیہِ روٗزِو لایِک کَران، لایِک تہِ روٗزِو ویٖڈیوَس کَران، کیٛازِ اَمہِ سۭتۍ چھِ موٹِویشَن مِلان۔ چلو دوستو، جُڑِو تُہۍ سٲلِم تہٕ گۄڈٕنیتھٕے چھُ پَکان ییٚتہِ آشوٗ عاشِق۔ السلام علیکُم۔ وعلیکُم السلام، ٹھیٖک پٲٹھۍ چھِو، اَصٕل پٲٹھۍ چھِو؟ السلام علیکُم۔ وعلیکُم السلام۔ دوستو، یُس گۄڈٕ ؤنِو تُہۍ مےٚ، میٛٲنۍ کَتھ چھا واتان تۄہہِ تام کِنہٕ بہٕ چھُس پانسٕے سۭتۍ کَتھ کَران؟ کیٛازِ مےٚ چھِ تھوڑا بہت مایِک پرٛابلِم، یہِ چھُنہٕ صحیح کینٛہہ۔ مےٚ چھِ تھوڑا پرٛابلِم گٔمٕژ، تَمہِ موٗجوٗب گۄڈٕنٮ۪تھ دِیِو تُہۍ جواب، میٛٲنۍ آواز چھا واتان تۄہہِ نِش؟ لایِک کٔرِو، شِیر، بیٚیہِ وٕچھزیو۔ آ، مےٚ دِیِو گۄڈٕ تُہۍ یَتھ کَتھِ جواب، میٛٲنۍ آواز چھا واتان تۄہہِ نِش؟ لایِو روٗزِو شِیر کران۔ جہانگیر حسین بھائی، آپ کی آواز خراب آ رہی ہے۔ اچھا، ملک بھائی، السلام علیکم۔ وعلیکم السلام۔ اکھ سیکنڈ دِمہٕ بہٕ تھوڑا بہت یَتھ بیٚیہِ نظر۔ جہانگیر بھائی، اکھ سیکنڈ رُکِو۔ چلو ٹھیک۔ ہاں بھائی، اب بتاؤ آواز کیسی آ رہی ہے؟ ملک بھائی، بھائی ٹھیک ہو؟ ہاں بھائی، میں ٹھیک ہوں۔ آشو، آشو، جی سر، آواز ٹھیک آ رہی ہے۔ آشو، آشو، سوری۔ پرفیکٹ، چلو ٹھیک ہے۔ تو پھر جو بھی نیا جڑا ہے لائیو میں، وہ لائک کریے اور مہربانی کر کے اس لائیو کو شیئر کریں، کیونکہ آج کا لائیو جو ہے وہ بہت ہی انٹرسٹنگ ہونے والا ہے۔ اس لائیو میں سے آپ لوگوں کو بہت کچھ سیکھنے کو ملے گا۔ چلو، اب آ گیا شیخ گوہر بھائی، جوائن کہاں سے کرے؟ بھائی، آپ سمپلی ڈسکرپشن میں جائے، ڈسکرپشن میں لنک ہے، لنک پہ کمنٹ کریے۔ اچھا، نارا ہو کتہِ؟ السلام علیکم۔ وعلیکم السلام۔ آشو، آشو، پرفیکٹ، اوکے، اوکے۔ چلو، ٹھیک ہے۔ تَتھ نار کَتہِ چھِ؟ شیخ گوہر بھائی، ژٕ وٕچھ گۄڈٕ ڈِسکرِپشَنَس منٛز چھا لِنک کِنہٕ نہ۔ اگر ژٕ لایِو وٕچھان چھُکھ، ژٕ وٕچھ گۄڈٕ ڈِسکرِپشَنَس منٛز چھا لِنک۔ وَن سا تیٚلہِ ژٕ گۄڈٕنٮ۪تھ یار مےٚ نا ژٕے۔ Hello and welcome. السلام علیکم سر۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو؟ ٹھیٖک چھِو حظ جناب، صحت چھِ حظ ٹھیٖک؟ بس ٹھیٖک، شُکُر خۄدایَس، تُہۍ چھِو ٹھیٖک؟ بس دُعا، گرِ چھا ٹھیٖک؟ بس شُکُر الحمدللہ۔ پہلے میں ٹرائی پاڈ تھوڑا کلوز کرتا ہوں، کیازِ کہِ سردی چھِ۔ اچھا، جب تک آپ ٹرائی پاڈ کلوز کرو گے، تب تک میں ان لوگوں سے بولوں گا، یار، جو بھی نیا ہے، وہ لائیو کو شیئر کرے جلدی جلدی اور چینل کو سبسکرائب کریے۔ یہ کیا بولتے ہیں؟ تو کیا چل رہا ہے بھائی آج کل؟ کتنی سردی، اتنی سردی۔ یار، سردی تو بہت ہے یار، کیا کریں؟ آشو عاشق، السلام علیکم۔ وعلیکم السلام۔ لائیو آنے کا ٹائم تو 8 بجے تھا، آپ نے بہت لیٹ کر دیا۔ ایکچولی let ہوا یار، اس میں تھوڑی بہت پرابلم تھی، اسی لیے میں 8 بجے سے لے کر 8:45 تک بس اسی کام پہ لگا رہا تھا، میں کیسے اس کو ٹھیک کروں۔ اس میں بہت پرابلم I تھی یار۔ اچھا، اچھا۔ تو چلے جی، اور؟ بس ٹھیک ہے، شکر ہے اللہ کا۔ لایوس منٛز کۭتیاہ چھِ جُڑِتھ؟ لایِو کۭتیٛاہ چھِ وٕچھان لایِو؟ لایِو چھِ وٕنکیٚنَس اُفو تہٕ اُفو وٕچھان۔ ہاں؟ واریاہ، واریاہ۔ اچھا، اچھا۔ یہِ چٲنۍ کَتھ چھِ تھوڑا گژھان برٛیک۔ برٛیک؟ مطلب تھوڑا گژھان یا ایٖکو۔ تَوَے وَنیٛاو مےٚ گۄڈٕنیتھٕے وایِس پرٛابلِم چھِ مےٚ شاید، تُہۍ وٕچھِو گۄڈٕ آواز چھا یِوان ٹھیٖک، مگر مےٚ چھِ وَنان آواز ٹھیٖک یِوان۔ وٕچھ، وۄنۍ لٔج تھوڑا ٹھیٖک یِنۍ۔ اچھا، چلو ٹھیٖک چھُ۔ اچھا، وَن تہٕ وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان وَنُن پنٛنٮ۪ن یِمَن نفرَن؟ کیٛاہ یَژھو وَنُن؟ یَتھ جایہِ تُہۍ ٲسِو، تَتھ جایہِ کیٛاہ وَنو أسۍ؟ اچھا۔ اچھا، جہانگیر حسین چھُ وَنان، عرفان بھائی، آپ کی آواز بہت کٹ آ رہی ہے، بہت کٹ رہی ہے۔ چلو، ٹھیک ہے۔ اچھا، اچھا۔ تو آپ سبھی دوستوں سے گزارش کر رہے ہیں ہم کہ لائیو کو زیادہ سے زیادہ شیئر کیجیے گا اور کیا ہے کہ لائیو میں اینڈ تک بنے رہیں۔ بس بہت ہی مزہ آنے والا ہے، لائیو کو اینڈ تک دیکھنا اور شیئر بھی کرنا۔ لائیو کو جو ہے نا، آج کا جو لائیو ہے نا، بہت ہی انٹرسٹنگ ہونے جا رہا ہے۔ شاید کچھ اور بندے ہمارے ساتھ جڑنے والے ہیں۔ ہاں، عرفان بھائی؟ ہاں۔ کچھ اور بندے آنے والے ہیں کیا یا نہیں؟ ایکچولی آج کل برف کی وجہ سے یہ لائٹ کی پرابلم ہوئی نا سب کو، اسی لیے ہم کہتے ہیں ہمیں لائٹ ہی نہیں ہے۔ میں نے کہا چلو ٹھیک ہے، کوئی بات نہیں۔ باہر ہے نا شین، باہر ہے نا شین۔ ہاں، شین۔ اور کوتاہ شین پیوٚو؟ نتھنگ، کِہیٖنۍ نہٕ، کمٕے۔ اچھا، یہِ چھُ وَنان آشو، آشو بھائی، آپ کہاں سے ہو؟ یہِ کَس چھُ وَنان؟ یہِ چھا ژےٚ وَنان کِنہٕ مےٚ؟ وَن سا ژٕ شیٚگوار، تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس روزان بانڈی پورہ۔ آشو بھائی، تۄہہِ چھُ سوالُک جواب میوٗلمُت، یہِ چھُ روزان بانڈی پورہ۔ اور بہٕ چھُس روزان پٹن، ڈسٹرکٹ بارہمولہ۔ سردی کۭژاہ چھِ، سردی کۭژاہ چھِ، بہٕ کیٛاہ وَنَے ژےٚ؟ اَتہِ کۭژاہ سردی بنڈپورِ؟ سردی ہے چھِ، مگر شیٖن پیوٚو نہٕ یور تیوٗت کینٛہہ، کِہیٖنۍ چھِنہٕ، شیٖنٕے چھِنہٕ ییٚتہِ پٮ۪وان کِہیٖنۍ۔ البتہ سردی چھِ واریاہ زیادٕ۔ یہِ چھُ أتھۍ کران اللہ تعالیٰ اَسہِ سۭتۍ۔ ہاں؟ أتھۍ کران۔ بِلکُل، بِلکُل۔ بیٚیہِ باقٕے؟ بس دُعا، دُعا کرتے رہو۔ دُعا گژھِ آسُن۔ چلو۔ ایکسیڈنٹ گوٚو واریاہن جاین۔ ایکسیڈنٹ گٔے واریاہن جاین شیٖنہٕ سۭتۍ۔ آ، آز گوٚو واریاہ، مطلب، مےٚ تہِ وُچھ وُنۍ، اوسُس بہٕ تہِ وُچھان یی کہِ واریاہن جاین چھُ گوٚمُت۔ بیٚیہِ بَتہٕ کھیوٚوا؟ آ، بَتہٕ کھیوٚو۔ مےٚ کھیوٚو برابر 8 بجہِ بَتہٕ۔ مےٚ دوٚپ، اگر تُہۍ لایِو او، بہٕ کَرٕ جویِن۔ اَتہِ کوٚر مےٚ۔ ژےٚ چھِ پَے، بہٕ اوسُس 8 بجہِ پٮ۪ٹھ، ووٚن مےٚ، بہٕ اوسُس 8 بجہِ پٮ۪ٹھَے تیار۔ اچھا، اچھا۔ 8 بجہِ اوسُس بہٕ تیار اَصٕل پٲٹھۍ، مگر ژےٚ چھِ پَے دٔلیٖل کیٛاہ گٔے؟ یَتھ اوس نہٕ ایکچُولی تھمبنیل گژھان ایڈ کِہیٖنۍ۔ اچھا، اچھا۔ آ، تَمہِ موٗجوٗب لوٚگ پَتہٕ ٹایم یار، اَتھ اوس واریاہ، پَتہٕ پیوٚو کرٛومَس منٛز اَتھ یہِ تھمبنیل کَرٕنۍ ایڈ۔ ہاے خدایا۔ پنُن ہیلپر تہِ۔ السلام علیکم، کیا ہے بھائی؟ کیا حال ہے بھائی؟ بس دعائیں آپ کی، بس دعائیں، دعائیں۔ گوٚو شیٖن کوٗتاہ پیوٚو اورٕ؟ گوٚو ییٚتہِ پیوٚو واریاہ شیٖن۔ واریاہ زیادٕ، واریاہ زیادٕ شیٖن چھُ پیوٚمُت ییٚمہِ سٕنٛدِ سایڈٕ، پٹن سایڈٕ۔ بنڈپورِ پیوٚو نہٕ کِہیٖنۍ، بنڈپورِ پیوٚو تھوڑا سا۔ عباس، السلام برو، وعلیکم السلام۔ عباس ریشی، کوئی کیا بول رہا ہے؟ بھائی، یُس لایِوَس سۭتۍ جُڑیو، سُہ کَرِ لایِو شِیر، جلدی، جلدی، جلدی کٔرِو شِیر، جلدی کٔرِو شِیر، ٹایم مہٕ دِیِو لایِو شِیر کَرنَس۔ لایِو کٔرِو شِیر، لایِو کٔرِو شِیر۔ لایِو روٗزِو شِیر کَران، بَس۔ بِلکُل، 10 بجن تام روزِ لایِو جٲری۔ 10 بجے تک یہ لایِو رہے گا تو کے بعد کرتے ہیں نیند۔ وٕچھ کیٛاہ چھُ وَنان۔ وٕچھ سا کیٛاہ چھُ وَنان۔ بنڈپورِ لوٚگ نار۔ بنڈپوٗرِس لوٚگ نار، یورٕ پیوٚو نہٕ اَسہِ شیٖن کِہیٖنۍ۔ آشوٗ عاشق، آپ کہاں سے ہو بھائی؟ آشوٗ عاشق، یہِ کَتہِ پٮ۪ٹھ چھِ؟ کہاں سے ہو بھائی؟ بھائی، لایوَس منٛز چھُ جُڑان سۭتۍ سۭتۍ، تُہۍ وَنان کَتہِ کُس چھُ روزان؟ یُس یُس لایوَس منٛز جُڑِ، سُہ وَنہِ سۭتۍ سۭتۍ بہٕ کَتہِ کیٛاہ چھُس روزان، سُہ کَرِ پرناوُن، سُہ کَرِ پَنُن اِنٹرٛوڈَکشَن۔ آشوٗ عاشق۔ تُہۍ کَتہِ روزان؟ آشوٗ عاشق، کَتہِ چھِو روزان؟ یُس نوٚو جُڑان آسہِ، سُہ کَتہِ وَنان، بہٕ کَتہِ چھُس روزان؟ یُس یُس نوٚو نفر، نوٚو یی لایوَس منٛز، سُہ کَرناوِ پَنُن اِنٹرٛوڈَکشَن، کُس کَتہِ چھُ روزان؟ ییٚتہِ چھُنہٕ وَنٲنی کینٛہہ۔ یِم چھِ منٛدچھان، خبر یِمَن کیٛاہ دٔلیٖل۔ شاید چھِ بنڈپورِ روزان۔ مےٚ چھُ باسان، یہِ تہِ آسہِ بنڈپورِکُے۔ آ۔ بیٚیہِ بوزنٲیِو عرفان بھائی۔ بس حظ شُکُر خۄدایَس کُن۔ بیٚیہِ گژھِ حظ سٲری ٹھیٖک۔ یہِ نہ چھُنہٕ وَنان، أمِس پرٛژھٕ ہا بہٕ سوال اکھ۔ پَنُن ہیلپر، PANUN، پَنُن HELPER۔ بہٕ اوسُس لیکھان HALPER، helper. بھائی، جس کے پاس جو بھی کوسچن ہے، وہ پوچھیے، ہم آنسر دینے کے لیے تیار، ریڈی۔ تو کچھ پوچھے آپ لوگ، تو کچھ پوچھے آپ لوگ، آپ لوگ کچھ پوچھتے کیوں نہیں؟ آ رہا ہے یار، میں کیا کروں؟ میں کس کو جواب دوں گا؟ آپ لوگوں سے گزارش کر رہا ہوں میں، آپ لوگوں سے ریکویسٹ کرتا ہوں کہ آپ لوگ کچھ پوچھے، ہم آپ کو جواب دیں گے۔ ہاں۔ لائیو آنے کا مقصد صرف اور صرف اتنا ہے کہ ہم آپ لوگوں سے باتیں کریں۔ میں غلام مصطفیٰ ہوں، یہ میری پہچان ہے۔ آشوٗ عاشق چھُ وَنان، بوے کیٛازِ، کَتہِ چھُکھ بنڈپورِ روزان؟ کیٛاہ وَنان؟ اچھا، کَتھ جایہِ چھُکھ بنڈپورِ روزان؟ بنڈپورِ کَتھ جایہِ چھُکھ ژٕ روزان؟ آ۔ بنڈپورِ چھُس بہٕ روزان لوے پوٗرہ۔ آشوٗ بھائی، تۄہہِ وٕچھوا کَتہِ چھِو روزان؟ لوے پوٗرہ۔ تُہۍ کَتہِ چھِو روزان بوے عاشق؟ پَنُن اِنٹرٛوڈَکشَن چھُنہٕ کَران کِہیٖنۍ۔ بِلکُل، بِلکُل، صحیح کَتھ۔ وۄنۍ اگر کانٛہہ یَژھان آسہِ جویِن گژھُن، سُہ گژھِ ڈِسکرِپشَنَس منٛز۔ ڈِسکرِپشَنَس منٛز چھِ لِنک، تَتھ پٮ۪ٹھ کَرِ کِلِک، أسۍ ہٮ۪کون سُہ جویِن کٔرِتھ۔ صحیح سوال۔ بِلکُل صحیح۔ اگر اَسہِ سۭتۍ کانٛہہ چھُ یَژھان کَتھ کَرُن، ڈِسکرِپشَنَس منٛز چھِ لِنک دِتھ، تَتھ پٮ۪ٹھ کَرِ کِلِک اور تَتہِ کَرِ سُہ جویِن، تٔمِس کھسہِ پانَے اوپشَن، سُہ تہِ ہیٚکہِ اَسہِ سۭتۍ جُڑِتھ۔ آ، سُہ چھُ وَنان، گوٚو ہمساے چھُکھ یار۔ گوٚو ہمساے چھُکھ، مگر نا، ژٕ وَن، ژٕ کَتہِ چھُکھ روزان یار؟ کم سے کم پَنُن تہِ وَن۔ بہٕ ژےٚ وَنہٕ، مےٚ ژےٚ سورُے ووٚن مےٚ پَنُن، کم سے کم ژٕ تہِ وَن، ژٕ کَتہِ چھُکھ روزان یار؟ مےٚ چھُ باسان، یہِ چھُ ژےٚ ہمسایہِ کُس تام۔ کیٛاہ ہٮ۪کو ؤنِتھ؟ أمۍ سُنٛد پروفایل چھُس بہٕ وٕچھان، مگر چھُنہٕ یِوان یہِ، مطلب، فُل اَتھِ کِہیٖنۍ۔ یہِ چھُ کُس کیٛاہ چھُ؟ یہِ چھُ لۄکُٹ۔ چھُنہٕ فیس بُک۔ گژھ سا جویِن، گژھ ڈِسکرِپشَنَس منٛز، کر سا جویِن۔ آشوٗ عاشق کَرِ جویِن، ڈِسکرِپشَنَس منٛز چھےٚ لِنک، تَتھ پٮ۪ٹھ کَر کِلِک۔ اگر یَژھان چھُکھ۔ کُلِس، کُلِس، اچھا، گوٚو یہِ چھُ کُلسٕے روزان، گوٚو کَمٕے، مطلب، میٛانہِ پٮ۪ٹھ چھِ کَمٕے دوٗر، 10 مِنَٹ چھِ لَگان کُلِس تام۔ کُلِس، آز پوٚر مےٚ جُمعہٕچ نٮ۪ماز کُلسٕے۔ کتنے۔ بیٚیہِ باقٕے کانٛہہ کوسچنٕے نہ چھُنہٕ یِوان یار۔ لایوَس پٮ۪ٹھ کۭتیٛاہ چھِ جُڑِتھ؟ لایوَس منٛز چھِ 23۔ 23 نفر چھِ، اگر یِم 23 سوال کرن، 23 سوالن لگہِ اَسہِ راتھ برابر جواب دِنس۔ کم سے کم ؤنِو کینٛہہ، پرٛژھِو کینٛہہ یار، أتی گوٚو مزٕ، أتی تُہنٛدی موٗجوٗب آیہِ أسۍ لایو۔ لایونُک مقصد چھُ یِہوٚے کہِ تۄہہِ سۭتۍ کرو کتھ باتھ۔ اگر کانٛہہ نفر جُڑُن چھُ یژھان، مطلب اَسہِ سۭتۍ یژھان کتھ کرُن، سُہ کرِ ڈِسکرِپشنس منٛز چھِ لِنک، تتھ پٮ۪ٹھ کرِ کلِک، سُہ ہیٚکہِ جوین گٔژھِتھ۔ اچھا، وَن سا، أسۍ کُس پارلیمنٹ بناوو؟ وَن سا، اَسہِ کُس پارلیمنٹ چھُ بناوُن؟ کوسچن چھُ آمُت یار۔ یہِ گوٚو مےٚ کَلہٕ پیٚٹھۍ یہِ کوسچن، عرفان بھائی۔ ژٕ کر کٲم، ژٕ کٔرۍ زِ دٔسِل کٲم، بہٕ نِمَے سیرِ، أسۍ بناوو پارلیمنٹ۔ اَوَے، اَوَے۔ بہٕ لاگہٕ نوکری، چل ٹھیٖک چھُ، أسۍ بناوو پانہٕ، ژےٚ یی ژٕ پانہٕ نوکری تھاوو أسۍ تٔتی، ژٕ پریشٲنی روٚستُے۔ نوکری لگان نوکری۔ کیٛاہ وَنان یہِ نوکری؟ ہے، دَپس أسۍ چھِ پانہٕ ہُے یِتھ کٔنۍ۔ مےٚ لَگہِ ہے نوکری اگر أسۍ پارلیمنٹ بناوو۔ تی چھِ نا وَنان، مطلب، بہٕ چھُس، دَپس أسۍ چھِ وٕنہِ پانہٕ اورٕ یورٕ، ییٚلہِ أسۍ پانہٕ گژھو سیٹل، تَمہِ پَتہٕ کَرو تٔتھۍ ژٕ۔ دَپس چون تھاوو أسۍ گۄڈٕ خیال۔ نہ، أمۍ سُنٛد ہے چھُ خیال تھاوُن یار، یہِ چھُ بوٚڑ بار یوٗٹیوٗبر بناوُن۔ آ۔ کشمیر کا نمبر 1 کیسے ہم بنا سکتے ہیں کسی کو یوٹیوبر یار؟ ایرو رانی، اِکو رانی، اِکو رانی، چینلہِ، تِم چھِنا أمِس اَتھ چینلہِ ناو تہِ چینج کَرُن۔ اِکو رانی ما آسہِ اَتھ چینلہِ ناو؟ نہ، نہ، أمِس چھُ گۄڈٕ چھُ وٕچھُن أمِس کٕم ویٖڈیو چھِ ترٛاوٕنۍ تَتھ، پَتہٕ چھُ تٔتھی رِلیٹِڈ کانٛہہ ناو تھاوُن۔ آ۔ یہِ ؤنِن ناو پَنُن، بہٕ کیٛاہ تھاوٕ ناو، اَصٕل پَہنَس ناو، أمِس کَتھ رِلیٹِڈ آسَن ویٖڈیو بَناوٕنۍ، یہِ ؤنِن اَسہِ، أسۍ وَنو أمِس ناو کیٛاہ تھٲیِو ژٕ چینلہِ۔ ایٚکچُؤلی چھِ یہِ کھالان شارٹس ویٖڈیو۔ اچھا، اچھا۔ آ، شارٹس ویٖڈیو چھِ یہِ بَناوان، اگر کنٹیکٹس منٛز روٗد تہٕ أسۍ ہٮ۪کو مدد کٔرِتھ، کانٛہہ پرابلم چھِنہٕ۔ اَدٕ سا، دَپان چھِ، love from Alert Kashmiri Update۔ Kashmir Alert Updates, love from, love، کیٛاہ چھُکھ ژٕ وَنان یار؟ کم سے کم جوین گژھ اَسہِ سۭتۍ، کَتھ باتھ کر۔ آز گٔے ژےٚ 4 دۄہ وَنان یار، پاورٕے چھَنہٕ، پاورٕے چھَنہٕ یار، کیٛاہ دٔلیٖل؟ یوٗت کیٛاہ چھُ یار؟ لگاو اَپڈیٹ اَکھ اَتھ پٮ۪ٹھ، اَتہِ چھَنہٕ پاورٕے روزان گاندربَلَس۔ شبیر احمد، السلام علیکم، زندے چھِو حظ؟ آ، بے شک، ییٚکیٛاہ زندے، حرکت تہِ گژھان، کَلہٕ تہِ نَژان، فِٹ۔ بِلکُل۔ اچھا، ناو چھُ یہِ یژھان تھاوُن چینلہِ پاپا کی پری۔ پاپا کی پری، یہ بالکل بھی نہیں جچے گا آپ پر۔ اِکو رانی سے پاپا کی پری جب بن جائے گی نا، تو بالکل بھی نہیں جچے گی۔ کینٛہہ الگ، یوٗنیٖک، کچھ یوٗنیٖک سوچو۔ مطلب، اِنسان گژھِ تہِ کَرُن، یُس سٲری آسَن نا کَران، تہِ گژھِ نہٕ کَرُن کِہیٖنۍ، تَمہِ نِش ڈِفرَنٛٹ گژھِ گژھُن۔ آ۔ وَن سا، یہِ چھُ ایڈوکیٹ، یہِ ژٕ ما سَمجھ یہِ سَہل لوکَل نفر۔ نہ، بہٕ تہِ چھُس نا تی وَنان، اِنسان گژھِ تَمہِ نِش ڈِفرَنٛٹ گژھُن۔ یہِ سٲری آسان کران، تہِ گژھِ نہٕ کَرُن کِہیٖنۍ۔ خطرناک نفر یار۔ وۄنۍ ژٕ بوز، کومٹہٕ، ییٚلہِ ژٕ کومٹہٕ پَرَکھ نا، ژےٚ گژھی آنسر کَلہٕ پیٚٹھی یار۔ تہٕ تَتھ خٲطرٕ چھِ اَسہِ الگ ڈگری کَرٕنۍ۔ بہٕ چھُس تی وَنان کہِ مطلب أمِس ما سَجہِ تیٚلہِ یہِ ناو؟ پاپا کی پری ما سَجہِ؟ وٕچھ کَتہِ پٮ۪ٹھ آے نفر، وٕچھ کَتہِ پٮ۪ٹھ آو۔ امریکہ پٮ۪ٹھ آو۔ دَپُن جوٚڑ اَسہِ سۭتۍ، اَتہِ آسہِ وٕنکٮ۪ن، اَتہِ ما آسہِ وٕنکٮ۪نَس راتھ واتھ دۄہ، راتھ دۄہ چھُ اَتہِ ہیوٗے آسان امریکہس منٛز۔ دَپُس جوٚڑ اَسہِ سۭتۍ۔ اَسہِ کُس پاور پرابلم چھِ؟ گژھ ڈِسکرِپشنس منٛز لِنک چھِ دِتھ، کر کلِک تہٕ یہِ تہٕ۔ آواز یہِ بوزناو اَسہِ پَنٕنۍ، مایِک تھاو، کیمرہ تھاو آف۔ نہ، نہ، دَپُس تھوڑا ہاو اَسہِ امریکہ وٕنکٮ۪نَس وِو، وِو کِژھ چھِ اَتہِ۔ آ۔ امریکہٕچ وِو کِژھ چھِ وٕنکٮ۪نَس، اَسہِ ہاو۔ کر جوین، الرٹ، ژٕ کر جوین تہٕ مایِک کیمرہ تھاو آف، تھاو کیمرہ آف، کینٛہہ چھُنہٕ پرواے۔ اگر بیٚیہِ تہِ کانٛہہ یژھِ اَسہِ سۭتۍ جُڑُن، سُہ ہیٚکہِ لِنک پٮ۪ٹھ کلِک کٔرِتھ، ڈِسکرِپشنَس منٛز چھِ لِنک۔ اگر نہٕ سُہ یژھان آسہِ اَسہِ سۭتۍ، مطلب یہِ، سُہ ہیٚکہِ نہٕ کیمراہَس برٛونٛہہ کَنہِ یِتھ کِہیٖنۍ، سُہ ہیٚکہِ کیمرا آف تھٲیِتھ۔ OPDA غلط سپیل ہے۔ شبیر احمد رٲتھر چھُ وَنان، دَپان چھُ OPDA غلط سپیلنگ ہے۔ صحیح سپیلنگ ہے OPEDIA۔ اوپیٖڈیا۔ مےٚ چھُ باسان، یہِ چھَنہٕ ژےٚ تَمہِ موٗجوٗب تھوٚومُت کِہیٖنۍ کہِ سپیل گژھِ ٹھیٖک آسٕنۍ۔ یہِ چھِ أمِس پَنٕنۍ مرضی، کِتھ کٔنۍ کیٛاہ تھاوِ۔ اوپیٖڈیا مطلب چھُ نیران خبر کۭتیاہ یِم معنی۔ ییٚمہِ ساتہٕ OP یُس مےٚ تھوٚومُت چھُ نا، OPD، یہِ کیٛاہ؟ OPEID یُس مےٚ تھوٚومُت، تَمیُک مطلب گوٚو جنرل نالیج۔ بیٛاکھ اوپیٖڈیا، تَمیُک مطلب کیٛاہ آسہِ، سُہ چھُنہٕ مےٚ پَتہ کِہیٖنۍ۔ عامر ماجد شارٹس، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ عامر ماجد، عامر ماجد ہمارا لائیو دیکھ رہا ہے کیا؟ بھائی، ٹیکنیکل ہیلپ کشمیر، آپ ایڈ نہیں ہو پا رہے ہو کیونکہ آپ کا جو سگنل ہے وہ ویک ہے۔ بہت کوشش کر رہا ہوں ایڈ کرنے کو، مگر آپ کی سگنل پرابلم ہے یار۔ Signal problem, problem, problem. تو اپنی پرابلم ٹھیک کرے پہلے، اس کے بعد جوائن کرے۔ تو جو بندہ لائیو دیکھ رہا ہے، اگر ہمارے ساتھ بات کرنا چاہتا ہے تو لنک ڈسکرپشن میں دے رکھی ہے، اس پر کلک کرے اور ہمارے ساتھ جوائن کرے۔ اگر نہٕ سُہ یژھان آسہِ کیمراہَس برونٛہہ کَنہِ یُن، کیمرا آف رکھے اور پھر بات کر سکتا ہے۔ ہاں، یہِ چھُ، اَتھ چھِ ہر کانٛہہ وَتھ یَلہٕ۔ کیمرا کٔرِو بنٛد تہٕ یِیِو برونٛہہ کَنہِ، کَرو کَتھ۔ أسۍ کیٛاہ چھِ لایِو یِوان یار؟ کانٛہہ سوال آسہِ، ڈائریکٹ ہیٚکِو تُہۍ پرٛژھِتھ، ؤنِتھ، بنا ٹینشن کے۔ آپ لوگوں کو کوئی نہیں روکے گا۔ وہ آئے گا۔ شاباش، یہ کیا چل رہا ہے؟ یہ کیا چل رہا ہے؟ یہ لائیو چل رہا ہے۔ لائیو، لائیو۔ لائیو چل رہا ہے، لائیو۔ کٲشِر پٲٹھۍ وَنان یَتھ لایِو۔ لائیو چل رہا ہے۔ تو آپ لوگ مجھے بتائیں کہ یہاں پر میرے سبسکرائبرز کتنے لائیو دیکھ رہے ہیں اور عرفان بھائی کے سبسکرائبرز کتنے دیکھ رہے ہیں، تو اس سے کاؤنٹ ہوگا۔ تو جلدی آ کے کمنٹ کریں۔ جو میرا سبسکرائبر ہوگا وہ میرا نام لکھے، جو عرفان بھائی کا ہوگا وہ عرفان بھائی کا نام لکھے گا۔ ہاں بھائی، ٹھیک ہے۔ ہے نا؟ أسۍ وٕچھو رات کیو منٛز کۭتیاہ چھِ، مطلب، اِنتظار ٲسمٕتۍ کران سون لایِو وٕچھنہٕ باپتھ۔ آ، یہِ چھُ وٕچھُن، اَتھ چھُ حِساب کَرُن پننہِ جایہِ۔ چھا؟ کیٛازِ کہِ راتھ ٲس واریاہ زیادٕ اِنٹرٛسٹِنٛگ کَتھ چلان۔ کوئی جواب ہی نہیں دیتا یار۔ یِم کیٛازِ نہٕ پرٛژھان کینٛہہ؟ اگر، مطلب، یِم لایِو وٕچھان، یِم کیٛازِ نہٕ؟ عرفان بھائی لگان زُو۔ آپ کو ایک ووٹ مل گیا۔ ژےٚ میلے اکھ ووٹ، عرفان بھائی۔ اکھ ٹیکنیکل ایڈ ہی نہیں ہو پا رہا ہے یار۔ اسے کون ہمارے ساتھ، کون اور آ گیا؟ سگنل ہی نہیں ہے، سگنل بہت ویک ہے اس کے پاس۔ نہ، اس سے کہیں کہ تھوڑا موو، جب اس کو وہاں پر ہوگا نا لوڈنگ، تو اس وقت جو ہے نا اپنا چہرہ کیمرہ، مطلب فون کے کلوز لینا پڑتا ہے، تب لائیو جوائن ہوتا ہے۔ بہٕ اوسُس کیٛاہ؟ بہٕ اوسُس کران، کیٛاہ اوسُس کران؟ زہرا۔ ہیلو، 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 السلام علیکم۔ تو کیسے ہیں آپ؟ مطلب، عرفان بھائی چھُ زُو لگان۔ عرفان بھائی، آپ کو دو ووٹ مل گئے، میرا کوئی ایک بھی نہیں ابھی آ رہا ہے۔ عرفان بھائی، دیکھیے آپ لوگ، آپ نے، مطلب، کتنے آپ کو سپورٹ کر رہے ہیں۔ تو اچھی بات ہے نا۔ سپورٹ کی ضرورت ہے ہمیں یار، ہم کس لیے بیٹھے ہیں یہاں؟ ہمیں بس سپورٹ کرو۔ تو چلے جی، اچھی بات ہے کہ اگر آپ کو کوئی سپورٹ کر رہا ہے تو مجھے کوئی فرق نہیں پڑتا ہے، اور میں بالکل خوش ہوں کہ آپ کے لیے، مطلب، اتنے بندے جو ہے نا کمنٹ کر رہے ہیں۔ جو بھی لائیو میں جوائن ہونا چاہتا ہے وہ ڈسکرپشن میں جائے اور ڈسکرپشن میں لنک پر کلک کرے، وہ جوائن ہو سکتا ہے اور پھر ہمیں کہہ سکتا ہے جو بھی کوسچن ہوگا اس کے بعد۔ تو کوسچن کرے، تو کچھ پوچھے۔ عرفان بھائی، لو you, love you, Irfan بھائی۔ عرفان بھائی، وٕچھ سا کۭتیاہ نفر چھِ ژےٚ، مطلب، سپورٹر کۭتیاہ چھِ ژےٚ؟ میرا کوئی ایک بھی نہیں ہے ابھی۔ تو بولتا ہے، "آپ کون ہو؟ آپ کس کو بول رہا ہے بھائی؟ آپ اس والے کو کہہ رہے ہیں یا اس والے کو کہہ رہے ہیں؟" یہ مجھے کہہ رہا ہے، مجھے پورا یقین ہے، یہ مجھے ہی کہہ رہا ہے۔ نام ہے اس کا۔ شیخ گوہر نام ہے، اس کی بھی چینل چل رہی ہے جس کا نام ہے شیخ گوہر۔ تو ایک بار وزٹ کرے، جائے، دیکھے، اگر آپ لوگوں کو کنٹینٹ اچھا لگے تو لائک، شیئر، سبسکرائب ضرور کرنا۔ بس سپورٹ کرتے رہنا یار، سپورٹ کی بہت ضرورت ہے ہمیں۔ سپورٹ کی بہت زیادہ ضرورت ہے۔ آپ لوگوں کی سپورٹ کی وجہ سے تو ہم اس لائیو میں ابھی جڑ رہے ہیں۔ یہ بس آپ لوگوں کا پیار ہے اور کچھ نہیں۔ گوہر بھائی، ناراض نہیں کرنا چاہتے آپ کو۔ زہرا، گوہر بھائی، آپ بھی زُو اوکے لگان۔ Thank you, thank you. وۄنۍ ما چھُے ژےٚ ناراضگی کینٛہہ؟ نہ، نہ، ناراضگی چھنہٕ کِہیٖنۍ۔ آلویز سپورٹ میں یار، سب لوگ سپورٹ کر رہے ہیں ہمیں، بس ہمیں سپورٹ کرتے ہی رہو۔ آپ لوگوں کی وجہ سے ہم ابھی یہاں پر ہیں، تو ورنہ نہیں ہوتے۔ اگر آپ لوگوں کا سپورٹ نہیں ہوتا تو ہم شاید یہاں پہ نہیں ہوتے، ابھی آپ لوگوں کے سامنے نہیں ہوتے۔ بس سپورٹ کرتے رہو یار، ہمیں سپورٹ کی بہت ضرورت ہے۔ ویلکم۔ جب تک آپ لوگ ساتھ ہو تو تب تک ہم آپ لوگوں کے ساتھ ہیں۔ ویلکم۔ أسۍ چھِ بھائی، أسۍ اوس لایِو راتھ۔ چانہِ چینلہِ پٮ۪ٹھ ٲسۍ نا راتھ لایِو؟ پَتہٕ اوس مےٚ تَتہِ سُہ نفرا اکھ وَنان، دَپان اوس، "ٲے، ترٛایہِ مےٚ ویٖڈیو، پَتہٕ کٔر تٔمۍ تَتھ بۄن کَنہِ کِلِک، دوٚپُن، یِتھ کٔنۍ چھِ تیٚلہِ اَکھ سیکنڈ، پَتہٕ چھُ کُس تام جویِن ہو جائے، ہم جانے دو مجھے۔" But Shebu, come here. Join کون ہوا جوائن؟ ہیلو۔ ؤنِو جناب۔ ییٚمِس چھُ سِگنل، یہِ چھُ ہٮ۪وان کیٛاہ تام وَنُن، مگر یہ جوائن نہیں ہو پا رہا ہے یار، ہم کیا کریں؟ یہِ کَتہِ چھُ روزان؟ بہٕ چھُس وَنان کہِ یہِ أمِس ووٚن واے فاے کر کنیکٹ، تَمہِ پَتہٕ یہِ لایِو۔ ایکچُولی چھُ بِذٲتی یِمن یہِ سِگنل پرابلم، تَمہِ موٗجوٗب چھُنہٕ ہٮ۪کان جویِن گٔژھِتھ کِہیٖنۍ۔ Right, right, right. I know, I know, sir. مےٚ گٔے نہٕ تِم اَسہِ وٕچھ، تٔمۍ کٔر نا میٲنِس ویٖڈیوَس تَل کومٮ۪نٛٹ، دوٚپُن، یِتھ کٔنۍ ٲسِو تُہۍ راتھ لایِوَس منٛز ٲسِو تُہۍ وَنان، مطلب، سوسایٹیَس مُتعلِق کٔرٕو تۄہہِ کَتھ۔ راتھ تُجو نا سُے سوسایٹیُک ٹاپِک، سوسایٹی کیٛازِ چھِ گژھان کٔشیٖرِ منٛز زیادٕ؟ بِلکُل، بِلکُل۔ یِتھ پٲٹھۍ کیٛاہ چھُ، کیٛاہ نہٕ چھُ آسان، سوسایٹی کیٛازِ چھِ گژھان۔ پَتہٕ ووٚن تٔمۍ، دوٚپُن، ژٕ کَر کٲم، ژٕ یہِ آز بیٚیہِ لایِو، پَتہٕ تُل ژٕ یِہوٚے ٹاپِک۔ وٕنکیٚنَس چھُ شیٖن، مطلب، وٕنکیٚن چھُ شیٖن، اَتھ مُتعلِق وَنو تھوڑا بہت کَتھ کینٛہہ۔ یا پَتہٕ تُلو أتھی سۭتۍ یہِ ٹاپِک تہِ، سوسایٹیُک ٹاپِک تہِ تُلو، کینٛہہ چھُنہٕ پَرواے۔ وۄنۍ چلو ٹھیٖک چھُ، مگر سُہ چھُنہٕ وٕنکیٚنَس نوٚنُے کُنہِ۔ تٔمِس اوس مےٚ جواب دیُن یارٕ، مگر سُہ چھُنہٕ نوٚنُے۔ یُس حظ راتھ اوس یہِ اَسہِ وَنان، کومٮ۪نٛٹ کَران بۄنہٕ کَنہِ، ویٖڈیوَس بۄنہٕ کَنہِ کَران کومٮ۪نٛٹ، لایِوَس بۄنہٕ کَنہِ اوس یہِ وَنان، پَتہٕ کَرِ تٔمۍ سارے کومٮ۪نٛٹ ڈِلیٖٹ۔ خبر کُس اوس یار، تٔمۍ کوٚر ہُپٲرۍ فیس بُکَس پٮ۪ٹھ گٔژھِتھ کنٹیکٹ، تٔمۍ کٔر نا کومٮ۪نٛٹ۔ سُے سُہ، یُس اوس یہِ، تٔمِس اوس یہِ کیٛاہ تام ناو وایرل ویٖڈیو، سُے۔ نہ، نہ، سُہ نہ، تٔمِس وَنے مےٚ، ژٕ ما چھُکھ سُے، وایرل ویٖڈیو ما چھُکھ ژٕ؟ دوٚپُن، نہ، بہٕ چھُس نہٕ سُہ، بہٕ چھُس بیٛاکھ کُس تام۔ اچھا، مطلب، تٔمۍ وَنے اَصٕل، سُہ اوسا اَصٕل کَتھ وَنان؟ دوٚپمَس، ژٕ یی زِ پَتہٕ لایِوَس منٛز، أسۍ یِمو ژیٖرۍ لایِو، تہٕ تَتھ منٛز یہِ ژٕ ہٮ۪کَکھ ؤنِتھ سوال، سُہ ہٮ۪کو أسۍ ژےٚ جواب دِتھ، کیٛاہ پرابلم چھِ آسان، کیٛاہ نہٕ چھِ آسان۔ وٕچھ، مطلب، سوسایٹی کیٛازِ چھِ گژھان کٔشیٖرِ منٛز؟ وَن سا، سُہ کیٛازِ آو نہٕ لایِوَس منٛز، کیٛازِ جُڑیو نہٕ سُہ کِہیٖنۍ؟ اَتھ چھا پَے مین ریٖزن کیٛاہ چھُ؟ کیٛاہ؟ راتھ کٔژِ بجہِ ووٚن اَسہِ، مطلب، میانہِ چینلہِ پٮ۪ٹھ ییٚلہِ أسۍ لایِو ٲسۍ، اَسہِ کٔژِ بجہِ ووٚن، مطلب، راتھ أسۍ یِمو لایِو؟ 8 بجہِ۔ 8 بجہِ۔ آز أسۍ کٔژِ بجہِ گٔے جویِن؟ 9 بجہِ۔ آز گٔے 9 بجے بٲگۍ۔ راتھ ٲسۍ تَتہِ تہِ پرٛژھان بۄنہٕ کَنہِ، تُہۍ کٔژِ بجہِ یِیِو لایِو صُبحَس بیٚیہِ؟ اَسہِ کیٛاہ ووٚن تِمَن تَمہِ ساتہٕ؟ 8 بجہِ یِمو أسۍ۔ تِمو ووٚنُکھ صُبحٲے 8 بجے کِنہٕ شامَن 8 بجہِ؟ مےٚ ووٚنمُکھ شامَن 8 بجہِ۔ تِم آسان 8 بجہِ شامچہِ ویٹ کران، لیکن ییٚلہِ نہٕ تِمن باسیٛا نہ لایِو آو نہٕ کٕہٕنۍ، تِمو آسہِ کوٚرمُت سِکِپ۔ آ، اصلی ریٖزن چھُ یِہوٚے۔ یِہوٚے چھُ وجہ چھُ یِہوٚے۔ اصلی چھُ یِہوٚے ریٖزن۔ تہٕ مطلب ٹایم چھُ آسان اَکُے۔ تٔمِس دِژ مےٚ پَتہٕ سِمپلی اَکھ کَتھ، دوٚپُن، وٕچھ، تٔمۍ لاجہِ نہٕ تھوڑا بہت گٔے نا تَتھ منٛز یہِ۔ تٔمۍ ووٚن پَتہٕ، دوٚپُن یِتھ کٔنٮ۪تھ، نہ، یہِ چھِ غلطی آسان تٔمۍ سٕے یُس سُسایڈ کَران چھُ۔ دوٚپمَس، چلو ٹھیٖک چھُ، مون مےٚ یہِ۔ پَتہٕ دوٚپُن، ہے نہ، تُہۍ چھِو کھالان ہٕٹہٕ مٕٹے، مطلب باقیَن خطا یا گَرِکٮ۪ن خطا۔ نہ، أسۍ چھِنہٕ ہٕٹہٕ مٕٹے کھالان گَرِکٮ۪ن خطا کینٛہہ۔ ژٕ سوٗنٛچ پانَے، مِثال اَکھ چھِ، اگر اَکھ پُہل چھِ آسان تیٖرَن، تٔمِس چھِ تیٖر آسان کھیٚنِس منٛز۔ اگر تٔمِس اَکھ ژَلہِ اورٕ یورٕ، تٔمِس چھِ سٲرسٕے کھیٚنِس پٮ۪ٹھ نظر تھاوٕنۍ۔ چھُنہ؟ بِلکُل۔ اگر تٔمِس اَکھ ژَلہِ اورٕ یورٕ، تٔمِس ہیٚکہِ کانٛہہ نتہٕ کانٛہہ بَلاے کھٮ۪تھ۔ صحیح۔ ٹھیٖک؟ تِتھَے کٔنۍ چھُ آسان اَکھ مول موج رہبر۔ مول موج چھُ آسان رہبر أکِس بَچَس پٮ۪ٹھ، مطلب وَتھ ہاوَن وول، أمِس دیکھ بھال کَرَن وول، أمِس پٮ۪ٹھ مطلب اَتھٕ تھاوَن وول، أمِس اَصلٕچ وَتھ ہاوَن وول آسان سُہ مول موج۔ گۄڈٕنیُک ٹیٖچَر چھُ آسان بَچَس پٮ۪ٹھ مول موج۔ بِلکُل، بِلکُل صحیح کَتھ۔ رہبر آسان، رہبر۔ ییٚلہِ مٲلۍ ماجہِ ترٛٲے شُرۍ یَلہٕ، وقت چھُ واتان، تِم چھِ پَتہٕ مٲلِس ماجہِ کھکھرِ کَڑان أنٛدرٕ نٮ۪بر۔ تی یَژھان، آز ما چھُ مول موج ہٮ۪کان کِہیٖنۍ ؤنِتھ، ما چھِ ہٮ۪کان آز؟ وٕچھ، یِم چھِ وَنان، نہ، غلطی چھِ سُسایڈ کَرَن وٲلِس، سُسایڈ کَرَن وٲلِس چھِنہٕ کانٛہہ خطا آسان۔ مین ریٖزن چھُنہ یِہوٚے کہِ ییٚلہِ مطلب گۄڈٕ گۄڈٕ یَلہٕ ترٛوو، پَتہٕ چھِنہٕ ہٮ۪کان مول موج کِہیٖنۍ ؤنِتھ۔ پَتہٕ کٔمِس کیٛاہ وَنہِ سُہ؟ پَتہٕ چھِ گژھان یِم قٕصہٕ، پَتہٕ چھِ یِتھی یِتھی واقعہ یِوان پیش، پَتہٕ چھِ یِمَے حٲدثہٕ گژھان۔ سُہ اوس وَنان، دَپان اوس، ہے نہ، غلطی چھِ سُسایڈ کَرَن وٲلِس۔ دوٚپمَس، یار، اگر أسۍ، فار ایٚگزامپٕل، ویٖڈیو آو، فلٲنۍ جایہِ ہسا کٔر أکۍ کورِ سُسایڈ، فار ایٚگزامپٕل، سوپرٕ ہسا کٔر أکۍ کورِ سُسایڈ، سرینگرَس منٛز کٔر بیٚکہِ کورِ سُسایڈ۔ تَتہِ مہ سوٗنٛچِو تُہۍ، یا کٔر کٔمۍ کورِ سُسایڈ، تَتہِ سوٗنٛچِو تُہۍ، یہِ کٔر سانہِ بیٚنہِ، تِکیٛازِ أسۍ مُسلمان چھِ، اَسہِ چھُ ساروِیو اَکھ کلمہٕ پوٚرمُت، وۄنۍ چھِ أسۍ سٲلِم بٲے بٲے۔ بِلکُل۔ یہِ چھُنہٕ سونٛچُن، تَتہِ ہسا کٔر فلٲنۍ سُسایڈ، نہ، تَتہِ چھُنہٕ سونٛچُن وَنُن، تَتہِ ہسا کٔر سٲنۍ بٲے سُسایڈ، اَتہِ ہسا کٔر سانہِ بیٚنہِ سُسایڈ۔ وہ بھی ہمارے اپنے ہی ہیں نا، تِم تہِ چھِ اَسہِ پننی آسان۔ اَسہِ چھُنہ اَتھ کیٛاہ؟ دِلس منٛز گژھِ اکھ درد آسٕنۍ۔ سُہ أکِس مُسلمانَس گژھِ بیٚکِس مُسلمانَس منٛز درد یِنۍ۔ تِکیٛازِ وٕچھ، اَسہِ کُس سُہ سٹیپ چھُ تُلمُت؟ یِہوٚے کہِ اگر کٲنٛسہِ کانٛہہ پریشٲنی آسہِ، سُہ وَنہِ، مطلب، کٲنٛسہِ فرٛٮ۪نٛڈَس وَنہِ۔ بِلکُل۔ اگر نہٕ فرٛٮ۪نٛڈَس ہیٚکہِ ؤنِتھ، سُہ وَنہِ تٔمِس، ییٚمِس سۭتۍ سُہ ہیٚکہِ کَتھ کٔرِتھ اَصٕل پٲٹھۍ۔ بِلکُل، ییٚمِس سۭتۍ تٔمِس کلوز آسہِ، ییٚمِس سۭتۍ تٔمِس کلوز آسہِ، سُہ وَنن تٔتھی۔ اگر نہٕ سُہ تٔمِس تہِ ہیٚکہِ ؤنِتھ، اَسہِ ؤنِن۔ اَسہِ ؤنِن، اَسہِ۔ وۄنۍ اگر نہٕ کٲنٛسہِ تہِ ہیٚکہِ ؤنِتھ، کٔرِن اَسہِ سۭتۍ جویِن یا اَسہِ سۭتۍ کٔرِن سُہ شِیر۔ أسۍ ہٮ۪کو تٔمِس سۭتۍ گرِ تٔمِس سیوٚدُے ؤنِتھ، تہٕ یِتھ کٔنۍ ہسا چھُ دٔلیٖل، تہٕ أمِس پٮ۪ٹھ کٔرِو سا یِتھ کٔنۍ، أمِس کٔرِو ہُتھ کٔنۍ، مۄکلہِ پریشٲنی۔ بِلکُل، تِمن دۄہن یِیِن سُہ اَسہِ نِش، بیٚہن اَسہِ نِش۔ مگر سُسایڈ مت کٔرۍتن یارٕ۔ یِم سٹیپ مہٕ تُلن کِہیٖنۍ، یِم سٹیپ مہٕ تُلن کِہیٖنۍ۔ لایوَس منٛز کۭتیاہ چھِ، عرفان بھائی؟ لایوَس منٛز چھِ وٕنکیٚنَس 31۔ 31۔ تو ان سبھی دوستوں سے میں یہ گزارش کرنا چاہوں گا کہ لائیو کو زیادہ سے زیادہ شیئر کیجیے گا اور اپنے سوال، آپ لوگ سوال پوچھیں، ہم آپ کو جواب دیں گے نیچے، آپ کمنٹ کریں۔ اگر تۄہہِ کانٛہہ سوال چھُ، تُہۍ پرٛژھِو، أسۍ دِمو جواب۔ اگر یژھان آسہِ کانٛہہ جویِن گژھُن، سُہ گژھِ ڈِسکرِپشنَس منٛز، ڈِسکرِپشنَس منٛز چھِ لِنک دِتھ، تَتھ پٮ۪ٹھ کَرِ کِلِک، سُہ کَرون أسۍ جویِن۔ بالکل۔ وہ خود ہی جوائن ہو سکتا ہے۔ تٔمِس چھِ ییٖژ ہن اوپشن، ییٖژاہ اوپشن، سُہ ہیٚکہِ پانہٕ تہِ جویِن کٔرِتھ۔ وۄنۍ اگر نہٕ سُہ بہران آسہِ یِتھ کٔنٮ۪تھ، سُہ تھاوِ کیمرا بنٛد کٔرِتھ، اَتہِ کیمرا اوپشن چھُ یِوان۔ ژےٚ چھُے پَے، عرفان بھائی، یَتھ وَنَے ژےٚ بہٕ اَکھ کَتھ۔ ژےٚ پَتہ یہِ کیمرا فیس کَرُن کوٗتاہ مُشکِل چھُ آسان۔ اَسہِ ییٚتہِ، مطلب، سُہ چھُ مےٚ رِشتہٕ دار لٔڑکَے، کَزٕن چھُس مےٚ۔ سُہ چھُ واریاہ زیادٕ زبردست ڈایلاگی، مطلب، خطرناک فنی ڈایلاگ چھُ سُہ وَنان۔ مطلب، پَتہٕ چھُنا بہٕ تٔمِس کُنہِ ساتہٕ وَنان، کیمراہَس برونٛہہ کَنہِ وَن ژٕ یارٕ، بہٕ کَرَتھ ژٕ ہُہ، بہٕ بَناوے ژےٚ ویٖڈیو۔ تٔمِس چھِ گژھان ژھۄپہٕ، زَن چھُ آسان کُل، نَتہٕ چھُ آسان زوٚر سُہ گوٚمُت۔ کیمرا ییٚلہِ برونٛہہ کَنہِ چھِ گژھان کھڑا۔ بِذٲتی ژےٚ چھِ پَے، سٲلِم چھِنہ وَنان، دَپان چھِ، یِتھ کٔنۍ چھُ کَرُن، یِتھ کٔنۍ چھُ آسان کَرُن، ہُہ چھُ آسان کَرُن، یہِ چھُ آسان کَرُن۔ مگر یُتھُے کھسان چھِنہ برونٛہہ کَنہِ، اَتہِ چھِ پَتہٕ سٲلِم، اَتہِ چھُ پَتہٕ پَنُن تہِ مٔشِتھ گژھان۔ اَوَے، اَوَے۔ کیمرا فیس کَرُن چھُ واریاہ زیادٕ مُشکِل آسان۔ پٔتۍ کِنۍ چھِ وَنان سٲلِم، یار، یِتھ کٔنۍ چھِ دٔلیٖل ہُتھ کٔنۍ، مگر یہِ چھُ آسان واریاہ بٔڑ چیٖز اَکھ۔ یِم کیٛازِ نہٕ وَنان، کیٛازِ نہٕ کانٛہہ کِہیٖنۍ؟ یِمَن وَن ژٕ پنٛنہِ حِساب، دَپُکھ ؤنِو کینٛہہ، پرٛژھِو۔ بھائی، اگر کسی کے پاس کوئی کوسچن ہے، وہ ہم سے پوچھے، ہم اس کو آنسر دیں گے۔ یِم تہِ لایوَس منٛز وٕنکیٚنَس جُڑِتھ چھِ، یِم لایو وٕچھان چھِ، تِم کَرَن سِمپلی لایک کَرَن، بیٚیہِ کَرَن لایو شِیر۔ بِلکُل۔ یُس تہِ یَژھان آسہِ کانٛہہ تہِ کوسچن پرٛژھُن، سُہ یی لایوَس منٛز۔ اگر نہٕ کومنٹَن منٛز ہیٚکہِ لیکھِتھ، سُہ ہیٚکہِ اَسہِ سۭتۍ جویِن گٔژھِتھ۔ ڈِسکرِپشنَس منٛز چھِ لِنک دِتھ، لِنک پٮ۪ٹھ کَرِ کِلِک، سُہ گژھِ آرام سان جویِن۔ سُہ ہیٚکہِ ڈایریکٹ اَسہِ سۭتۍ کَتھ کٔرِتھ۔ آ۔ بیٚیہِ یُس تہِ وٕچھان، لایو چھُ وٕچھان وٕنکیٚنَس، تَل سا ؤنِو کُس کَتہِ چھُ روزان، لیکھِو پَنٕنۍ جاے، کَتھ جایہِ کُس چھُ روزان۔ آ، ؤنۍتو اَسہِ کُس کَتہِ پٮ۪ٹھ چھُ وٕنکیٚنَس وٕچھان سون لایو۔ وٕچھو سٲنۍ آڈینس کَتہِ پٮ۪ٹھ کیٛاہ چھِ۔ آ، بِلکُل، بِلکُل۔ رایٹ۔ ؤنِو سا کَتہِ چھِو روزان؟ کٔرتو، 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 کٔرتو اٹینڈنس، کٔرتو اٹینڈنس۔ Attendance, roll number 1۔ آ۔ کٕہٕنۍ چھِنہٕ پرٛژھان۔ یہِ چھِ منٛدچھان شاید۔ بہٕ تھاوَے بُتھ دوٗرِ، ییٚتہِ ما کَرَن۔ تُہۍ چھِو پَے، یُتھُے لایِو ٲسۍ نہ یِوان، مطلب، یِمَن دۄہَن نہٕ مےٚ پَتہٕے اوس یوٗٹیوٗب کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو۔ پَتہٕ اوسُس بہٕ لیکھان توتہِ یِتھَے کٔنۍ کومٮ۪نٛٹ۔ تہٕ پَتہٕ یُتھُے یہِ سٹریٖم یارڈ درٛاو، پَتہٕ چھِ وٕچھان سٹریٖم یارڈَس پٮ۪ٹھ ییٚلہِ لایِو یِتھ کٔنۍ، مطلب، جویِن گٔژھِو۔ بہٕ اوسُس وَنان، نہ، بہٕ گژھٕ جویِن، بہٕ گژھٕ جویِن، مگر یوٗتاہ اوس نہٕ بہٕ ہِمت اَنان، بہٕ گژھٕ جویِن، پَتہٕ کھَسہٕ میون شکل تہِ اَتھ جایہِ برٛونٛہہ کَنہِ۔ اچھا، اچھا۔ میں غلامِ مصطفیٰ ہوں، یہ میری پہچان ہے۔ یِم نہ چھِنہٕ وَنٲنی کینٛہہ۔ مہ ؤنِن کینٛہہ، أسۍ کَرو ژھۄپہٕ کَتھ، ترٛاو یَلہٕ۔ اَوَے، اَوَے۔ یِم تہِ ؤنِن کینٛہہ، أتی مَزٕ تھوڑا، بیٚیہِ کیٛاہ؟ آ، یِم تہِ وٕچھٲنی یور یورٕ، وَنان نہٕ کِہیٖنۍ نہٕ، کَم از کَم پرٛژھِو تہِ کینٛہہ، کانٛہہ کَتھا وَتھا پرٛژھتو۔ بِلکُل۔ خٲلی چھِ آز ہیٹٲرٕس، خٲلی چھِ آز ہیٹٲرٕس۔ خۄدایَس منٛز نجات، ہیٹٲرٕس کۭتیٛاہ چھِ۔ او۔ خٲلی کران بۄنہٕ کَنہِ، ویٖڈیوَس بۄنہٕ کَنہِ تِم کومٮ۪نٛٹ کران یار، تَمہِ سۭتۍ چھِ گژھان اِنسانَس کیٛاہ ڈِماٹِویٹ گژھان۔ اَوَے۔ ہاں؟ مگر بہٕ وَنَے اَکھ کَتھ، اگر نہٕ یِم ہیٹر تہِ آسَن نا، اِنسان پَکہِ نہٕ برونٛٹھ کِہیٖنۍ، أہنٛدی سۭتۍ چھِ پَکان۔ کَپٲرۍ؟ ژٕ کیٛاہ وَنان؟ پَرا آصف۔ آصف رینجر۔ کیٛاہ سا گوٚو آصف بھائی؟ آصف رینجر؟ آصف رینجر، مطلب سنائیے بھائی، اگر آپ جوائن ہونا چاہتے ہو تو ڈسکرپشن میں لنک ہے، وہاں پر کلک کریں اور جوائن کریں، اگر آپ انٹرسٹڈ ہو۔ چلو۔ دیکھنے والے۔ آیس نا بہٕ اوترٕ پتہٕ لایِو یُتھُے، مطلب، مےٚ کھالے نا سُہ ویٖڈیو ہُتیُک، لٔڑکی ہُنٛد۔ نہ، ییٚتہِ اوس کیٛاہ چھِ تَتھ وَنان؟ اجمیٖرُک، اجمیٖر ٲس نا سۄ لٔڑکی۔ پَتہٕ کھالے مےٚ سُہ ویٖڈیو، تَتھ منٛز چھِ مےٚ یِہوٚے کَتھ ؤنمٕژ، اَکھ کَتھ وَنے مےٚ، مطلب، سُہ چھِ اَصلٕے، مطلب، غلط کَتھ تہِ ؤنۍ نہٕ مےٚ کِہیٖنۍ۔ أتھی باسیو مےٚ، غلط چھِ کَران، سٲلِم چھِ یِوان پَتہٕ أتھی منٛز ماننہٕ، نا، سٲری، یِم چھِ سٲری، مطلب، بیٛاکھ چھِ وَنان پَتہٕ، یِم چھِ سٲری آسان أتھی۔ بِلکُل، مےٚ تہِ اوس نا سُہ ویٖڈیو بَنومُت، مےٚ تہِ آسہٕ تَتھ بۄنہٕ کَنہِ آمژٕ نیگیٹِو کومٮ۪نٛٹ، ہے، تُہۍ ہسا چھِو یِتھ کٔنۍ، تُہۍ چھِو ہُہ۔ مےٚ ٲس تَتھ منٛز اَکٕے کَتھ ؤنمٕژ کہِ یِم ہسا کٔرِنۍ کِہیٖنۍ، اَمہِ سۭتۍ چھِ سارنٕے اَسہِ پرٛابلِم گژھان کٔشیٖرِ ہِنٛدٮ۪ن۔ اَسہِ چھُنہٕ یِتھ کٔنۍ چھُنہٕ گژھان۔ مےٚ ووٚنمَس، اَمہِ سۭتۍ آسہِ کٔشیٖرِ اَسہِ مطلب، بیٚیہِ ووٚن مےٚ تَتھ منٛز یی کہِ پَنُن، مطلب، اگر ہسا کانٛہہ نیرِ اورٕ یورٕ، مطلب، کانٛہہ تٔمۍ سٕنٛدۍ خیال تھٲیِن تٔمۍ سٕنٛدۍ گَرِکۍ، مطلب، اگر یہِ کُن چھِ گژھان، کوٚت چھِ گژھان۔ آ۔ بَس، تٔتھی آسَکھ تٔتھۍ، مطلب، کَرِمَژ نیگیٹِو کومٮ۪نٛٹ بۄنہٕ کَنہِ یار، تِمہٕ کومٮ۪نٛٹ آسَکھ کَرِمَژ، بہٕ گوٚوُس ڈِماٹِویٹ، مےٚ دوٚپ، ہاے ہاے۔ ایٚکچُؤلی، ژےٚ پَے دٔلیٖل کیٛاہ چھِ گژھان؟ وٕچھ، یِم چھِ کَران کٲم، ویٖڈیو یُتھُے یِم پٕلے کوٚرُکھ، نٮ۪صفہٕ کَران سِکِپ، نٮ۪صفہٕ وٕچھان۔ ویٖڈیو چھِنہٕ یِوان اَصٕل حقیٖقت چھِنہٕ بوزان کِہیٖنۍ۔ لیکھان یِتھَے کٔنۍ کومٮ۪نٛٹ۔ حقیٖقت چھِنہٕ بوزان کِہیٖنۍ۔ پَتہٕ چھِنہ وَنان، نہ، نہ، یہِ چھُ غلط، ژٕ چھُکھ غلط وَنان، یہِ پَزی نہٕ ژےٚ کَرُن کِہیٖنۍ، یہِ پَزی نہٕ ژےٚ کَرُن کِہیٖنۍ۔ تَوَے چھُس بہٕ وَنان سارنٕے یِم تہِ وٕنکیٚنَس لایِو وٕچھان چھِ، بہٕ چھُس یِمَن سارنٕے گُزٲرِش کَران، اگر تُہۍ ویٖڈیو وٕچھان ٲسِو، مہربٲنی کٔرِتھ ٲسِو ویٖڈیو وٕچھان سٹارٹ پٮ۪ٹھ اینڈَس تام، أتی آسیو تۄہہِ سمجھ یِوان اَتھ منٛز کُس میسیج چھِ۔ بِلکُل۔ أسۍ تہِ چھِ کٔشیٖرِ ہٕنٛدۍ، أسۍ چھِنہٕ یِوان، أسۍ کیٛاہ، أسۍ یَژھان کٔشیٖرِ ہُنٛد ناو بدنام کَرُن؟ بِلکُل نہٕ کینٛہہ۔ وۄنۍ چھِ کُنہِ جایہِ گژھان کانٛہہ، مطلب، حٲدثہٕ واقعہ گژھان، تَتھ پٮ۪ٹھ چھِ أسۍ وَنان، یِتھ کٔنۍ ہسا گوٚو، یہِ مت کٔرِو، ہُہ کٔرِو، یہِ کٔرِو، یہِ غلط چھِ، تَتھ سُہ وَتھ مہ رٔٹِو کینٛہہ۔ تَتھ منٛز چھِ أسۍ دِوان میسیج، نہ کہِ أسۍ چھِ سُہ کانٛہہ، سُہ ویٖڈیو پَتہٕ سُے کَتھ اُچھلاوان۔ أسۍ چھِ اَمہِ موٗجوٗب دِوان میسیج، کیٛازِ ہو سکتا ہے کانٛہہ ما ہیٚکہِ سٲنۍ کَتھ بوٗزِتھ، سُہ ہیٚکہِ یِمو کَتھو نِش، یِمو کامیو نِش باز پھیرِتھ۔ آ، صحیح کَتھ چھِ۔ پَتہٕ أڑۍ چھِنہٕ، أڑۍ چھِ آسان تِم تہِ، یِم ہیٹٲرٕس آسان چھِ، أڑۍ چھِ تِم تہِ آسان، یِم پَتہٕ غلط چھَکھ نِوان چھِ، نہ، یہِ چھِ غلط وَنان، یہِ چھِ ہُہ وَنان، یہِ چھِ یہِ وَنان۔ نہ، ویٖڈیوُک مقصد چھُ آسان بَس میسیج۔ بیٚیہِ چھِ آسان ویٖڈیو گژھِ، یُس تہِ ویٖڈیو آسہِ وٕچھان، مہربٲنی کٔرِتھ ویٖڈیو ٲسِو اینڈَس تام واچ کَران، تَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشَن لَگان کہِ مطلب ویٖڈیوَس منٛز کیٛاہ حقیٖقت چھِ۔ کانٛہہ چھُ وٕچھان اوٚڑُے ویٖڈیو کَران سِکِپ اور پَتہٕ کَران بۄنہٕ کَنہِ ویٖڈیوَس بۄنہٕ کَنہِ تِم کومٮ۪نٛٹ، تَمہِ سۭتۍ چھِ اِنسانَس گژھان مطلب کیٛاہ واریاہ زیادٕ فیٖل۔ گۄڈٕ گژھِ ویٖڈیو فُل وٕچھُن، تَمہِ پَتہٕ اگر تۄہہِ باسیو نہ ویٖڈیو چھُ غلط، تیٚلہِ چھُ تۄہہِ حق بَنان کہِ مطلب یہِ تہِ یژھِو تہِ ہیٚکِو ؤنِتھ۔ آ۔ مگر ویٖڈیو گژھِ کم سے کم فُل وٕچھُن، أمِس چھِ لگان پوٗرٕ پتہ۔ تِتھَے کٔنۍ اوس کہِ اوترُک ویٖڈیو، اوترٕ اوس ویٖڈیو اجمیر شریٖف ٲسۍ، مطلب، طواف ٲسۍ کران تِم تَتہِ۔ کٔمۍ تام اوس پٔتۍ کِنۍ تِمَن ویٖڈیو تُلمُت، پَتہٕ اوس اَپلوڈ کوٚرمُت۔ اَڑیو اوس لیوٚکھمُت تَتھ زِ نہ، وٕچھِو، یِم ہسا چھِ اَتہِ تہِ غلط کران۔ مطلب، تِم ٲسۍ نہٕ، اَڑۍ ٲسۍ وَنان، نہ، یِم چھِ بٲژ زٕ، اَمہِ موٗجوٗب۔ تُہۍ سوٗنٛچِو پانَے، کم از کم چھِ اَسہِ پنٛنِس دٮ۪ماغَس تہِ کٲم دِنۍ، اگر ہسا یِم اجمیر شریٖف چھِ وٲتۍمٕتۍ، اگر تَتہِ چھِ ییٖژاہ سِکیورٹی آسان۔ عمرہ کرنہِ، عمرہ کرنہِ ٲسۍ تِم۔ تَتہِ چھِ ییٖژاہ سِکیورٹی آسان، بیٚیہِ ییٚلہِ تہِ کانٛہہ مستوٗرات آسہِ، تَتہِ آسہِ، مطلب، مستوٗرات گژھِ عمرہ کرنہِ، تٔمِس چھُ ضروٗری آسان تَتہِ پردٕ کٔرِتھ، سُہ آسہِ نہٕ پردٕ ورٲے تَتہِ کِہیٖنۍ۔ اَسہِ کیٛازِ سوٗنٛچ نہٕ تَمہِ ساتہٕ یہِ، نہ، اگر نہٕ اَسہِ ہُہ تہِ سوٗنٛچ کِہیٖنۍ، ترٛاو ژٕ یَلَے، اَسہِ کیٛازِ سوٗنٛچ نہٕ یہِ، اگر آسان مستوٗرات آسہِ، تٔمِس آسہِ پردٕ کٔرِتھ، سُہ ہیٚکہِ نہٕ یِتھ کٔنٮ۪تھ تَتہِ عمرہ کٔرِتھ کِہیٖنۍ، طواف کٔرِتھ کِہیٖنۍ۔ اگر ژٕ وٕچھکھ تَتھ پٮ۪ٹھ کٕم کٕم کومٮ۪نٛٹ آسَکھ لیچھمٕژ، تَتھ پٮ۪ٹھ کیٛاہ کیٛاہ اوسُکھ ووٚنمُت، مطلب، میٲنِس ویٖڈیوَس نہٕ کینٛہہ، مےٚ وٕچھ فیس بُکَس پٮ۪ٹھ۔ مےٚ سوٗنٛچ پَتہٕ، نہ، اَتھ پٮ۪ٹھ بَناو بہٕ ویٖڈیو، اَتھ پٮ۪ٹھ بَناو بہٕ، اَتھ منٛز دِمہٕ بہٕ تھوڑا بہت میسیج، یِتھ کٔنۍ ہسا چھِ کٔشیٖرِ ہُنٛد ناو گژھان بدنام، یِتھ کٔنۍ ہسا چھِ اللہ تعالیٰ دِیِن نجات، خۄدایَس معٲفی منٛگِتھ وَنان تَتیُک بدنٲمی ہٮ۪کان گٔژھِتھ۔ چھُنہٕ سا؟ وٕچھ، ویٖڈیو کھولُکھ، تَتھ پٮ۪ٹھ ووٚنُکھ، یِتھ کٔنۍ چھِ دٔلیٖل، ہُتھ کٔنۍ چھِ دٔلیٖل۔ وۄنۍ یُس اَنجان آسہِ، تٔمۍ نیوٗ یِہوٚے شک، یِم ہسا چھِ غلط کران۔ یُتھُے پَتہٕ لاسٹَس تَتھ اَصلی ریٖزن درٛاو، تِم ٲسۍ تَتہِ بٲے زٕ، بٲے بارٕنۍ زٕ۔ یُس سُہ ییٚمہِ اَکھ چھُ، سُہ چھُ اوسمُت ایبنارمل شاید۔ آ۔ سر، یہاں پاور ہی نہیں ہے، ہمارے یہاں لے جاؤ تھوڑا بہت پاور۔ بِلکُل۔ مےٚ تہٕ عرفان بھایَس کیٛازِ پاور آسان دۄہَے؟ عرفان بھائی، اَسہِ کیٛازِ دۄہَے آسان پاور؟ اور وۄنۍ کیٛازِ نہٕ پاور آسان؟ گۄڈٕ چھِنہٕ ٹٮ۪نشَن اَسہِ پاورٕچ کینٛہہ۔ مےٚ چھُنہٕ سَمجھی تَران یار، یِمَن کیٛاہ دٔلیٖل چھِ، یِمَن کیٛازِ چھُنہٕ پاور؟ فُل کٔشیٖرِ چھِ پاور ژَلان، یِمَے یٲتۍ چھِ یَلہٕ۔ اَسہِ چھِ کنٹِنیوٗ پاور روزان۔ ژےٚ اوترٕ پٮ۪ٹھ وٕچھُتھ، 3 دۄہ گٔے اَسہِ کنٹِنیوٗ لایِو یِوان۔ اَسہِ تہِ چھِ پاور چَلان۔ پاور چٔلۍتن یا مت چٔلۍتن، اَسہِ چَلہِ توتہِ۔ نہ، مےٚ چھَنہٕ پاورٕچ ٹٮ۪نشَن چھَنہٕ مےٚ کٕہٕنۍ تہِ۔ مےٚ چھُ لایِو سِسٹَم اَصٕل، البتہ تھوڑا بہت چھِ مےٚ پرٛابلِم اَکھ۔ ویٖڈیو کالٹی چھَنہٕ پٔرفٮ۪کٹ کِہیٖنۍ۔ بس یہِ پرٛابلِم اَکھ چھِ۔ اَمہِ خٲطرٕ چھُ موبایل فون اَکھ اَنُن اَصٕل پَہَن۔ مےٚ تہِ چھِنہٕ پاور پرٛابلِم کٕہٕنۍ، مےٚ چھَنہٕ پاورٕچ ٹٮ۪نشَن کینٛہہ۔ چاہے ٲسۍتن پاور یا متہٕ ٲسۍتن۔ ویٖڈیو کالٹی کِژھ چھِ مےٚ؟ نہ، تۄہہِ چھِ ٹھیٖک ویٖڈیو کالٹی۔ اچھا، اچھا۔ الرٹ بھائی، آپ کچھ بولو۔ الرٹ، نِوٕز ہب کَتہِ؟ سُہ چھُنہٕ آز نوٚنُے کُنہِ۔ نِوٕز ہب تہِ آسہِ پاورَسٕے تَل مےٚ باسان۔ اوترَے اوسُس شاید پاور، اوترٕ اوس تٔمِس۔ آ، اوترٕ اوس۔ بیٚیہِ باقٕے؟ بس ٹھیٖک، شُکُر خۄدایَس کُن۔ یِم چھِنہٕ وَنٲنی کینٛہہ، یِمَن کیٛاہ دٔلیٖل چھِ یار؟ کۭتیٛاہ چھِ وٕچھان وٕنکیٚنَس لایِو؟ ویٖڈیو وٕچھٲنی یوت۔ سٲلِم چھِ ویٖڈیو وٕچھان، وَنان چھِنہٕ کانٛہہ سوال، نہ کانٛہہ جواب۔ اچھا، وٕچھِو تُہۍ، أسۍ کَرو پانہٕ ؤنۍ کَتھ۔ وٕچھِو تُہۍ، روٗزِو تُہۍ ویٖڈیو وٕچھان۔ تۄہہِ چھو شاید سانہِ کَتھ، تۄہہِ چھو خۄش گژھان سانہِ کَتھ بوزٕنۍ۔ اَوَے، اَوَے۔ یِم چھِ دَپان، یِمَن ما گژھِ ڈِسٹٔرٕب سانہِ سۭتۍ، اگر أسۍ یہِ کَرو کومٮ۪نٛٹ بۄنہٕ کَنہِ۔ تُہۍ روٗزِو، اچھا، روٗزِو تُہۍ بوزان۔ اَتھ کِتھ کٔنۍ چھِ کھسان چیٹ اوپشن یِمَن؟ مطلب، اَتَس ما أڑۍ چھِنہ کَنفیوٗز تہِ گژھان کہِ چیٹ اوپشن، اَتھ چھِنہ چیٹ اوپشن کھسان، أتھی پٮ۪ٹھ چھِ کِلِک کَرُن۔ آ، آ۔ چیٹ اوپشن چھِنہ بۄنہٕ کَنہِ کھسان، أتھی پٮ۪ٹھ کٔرِو کِلِک اور بۄنہٕ کَنہِ کٔرِو چیٹ۔ نہ، اَتھ ہا چھِنہٕ کانٛہہ پرابلم، اَتھ ہا چھِ ٹٮ۪نشن روٚستُے سٲلِم کینٛہہ فِٹ۔ کانٛہہ، مطلب، جویِن یژھِ کانٛہہ گژھُن، سُہ گژھِ ڈِسکرِپشنَس منٛز چھِ لِنک پٮ۪ٹھ کِلِک کَرُن، سُہ گوٚو جویِن۔ اچھا۔ وۄنۍ آسہِ کٲنٛسہِ لایِو چیٹ کَرُن، سُہ کَرِ لایِو چیٹَس پٮ۪ٹھ کِلِک تہٕ سُہ کَرِ لایِو چیٹ۔ ٹھیٖک، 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 ٹھیٖک۔ یُس یہِ سٹریٖم یارڈ چھُنہ، یہِ چھُنہٕ ایکچُلی سارنٕے یَن پَتہ کِہیٖنۍ، یہِ کَمہِ حِسابہٕ کیٛاہ چھُ آسان، کیٛاہ نہٕ چھُ آسان۔ یُس ہُہ چھُنہ، ہُتھ چھُ سِمپل طریٖقہٕ۔ آ، میونُے لایِو چھُ ٹھیٖک، یِتھ کٔنۍ بہٕ اوسُس نا راتھ آمُت لایِو، سُہ تہِ چھُ اَصٕل، مطلب، سِمپل پٲٹھۍ چھُ تَتھ گژھان یِمَن چیٹ ویٹ بۄنہٕ کَنہِ۔ یہِ چھُ تھوڑا وُنہِ نوٚو نوٚو، اَتھ چھُنہٕ سَمٕجھ یِوان کِہیٖنۍ۔ سُے، أڑۍ چھِ آسان تِتھۍ، أڑۍ چھِ پَتہ ما چھِ آسان کٲنٛسہِ، مطلب، کِتھ کٔنۍ کیٛاہ چھُ، یِم ما چھِ سٲنۍ پٲٹھۍ أڑۍ آسان دۄہَس ژۄن پَہرَن أتھی سۭتۍ، نہ۔ صحیح۔ دَپان بہٕ چھُس صُبحٲے رَٹان فون اَتھَس منٛز، 8 بَجہِ بٲگۍ، مان ژٕ ؤنِو 10، 11 بَجے بٲگۍ ترٛاوٕ بہٕ یَلہٕ۔ کٲم چھِ أتھی پٮ۪ٹھ۔ سٲنۍ کٲم چھِ یِہوٚے کہِ صُبحَس خٲطرٕ چھِنہٕ اَپڈیٹٕے کانٛہہ، کانٛہہ چھِ ایلٲرٹ اَپڈیٹ دِیہِ ہے کانٛہہ اَپڈیٹ، أمِس چھِ پٮ۪ٹھ ایلٲرٹ اَپڈیٹ۔ اَپڈیٹ دِیہِ ہے نہٕ کٕہٕنۍ۔ اَپڈیٹ کیٛاہ دی؟ اَپڈیٹ چھُ لوٚگمُت کران بایو دوستو۔ أمۍ تھوٚو کوہرام مَچٲیِتھ، أمِس کیٛاہ چھُ؟ چشمو کِنۍ وَسیو اوٚش، ہا؟ چشمو کِنۍ وَسیو اوٚش، ییٚمۍ ڈاکٹرن کیٛاہ کوٚر؟ ہاں؟ ایلٲرٹ گژھِ یورٕ یارٕ، یہِ نہ چھُنہٕ جانے گژھان، مَزٕ یی پَتہٕ۔ کَتہِ چھِ یِوٲنی چھِنہٕ یہِ۔ یہِ چھُنہٕ پانہٕ تہِ کران لایِو کِہیٖنۍ۔ أسۍ تہِ جُڑہا أمِس سۭتۍ کُنہِ ساتہٕ۔ نہ، اوترٕ اوس سُہ لایِو آمُت ژیٖرۍ۔ مےٚ وُچھ أمۍ سُنٛد لایِو تَمہِ دۄہ ژیٖرۍ۔ بہٕ اوسُس شۄنٛگِتھ، ییٚمہِ ساتہٕ یہِ لایِو آو۔ مےٚ وُچھ صُبحٲے، مےٚ مۄکلیو نا پَتہٕ رِچارجٕے، پَتہٕ وُچھ مےٚ صُبحٲے، یہِ چھُ لایِو آمُت پَتہٕ ژھۄپہٕ کٔرِتھ۔ أمۍ چھُ ووٚنمُت تَتہِ کٲنٛسہِ نِش۔ أسۍ کر یِمو وۄنۍ بیٚیہِ لایِو؟ کٲلۍ کٮ۪تھ۔ کٲلۍ کٮ۪تھ، صُبحَس نہ، کٲلۍ کٮ۪تھ۔ باقٕے ہُمو منٛز یی نہ کانٛہہ، تِمنٕے سۭتۍ گژھو۔ نتہٕ اگر صُبحَسٕے یُس یِیہِ تہٕ صُبحَس۔ نہ، صُبحَس کَتہِ؟ راتھٕے اوس نا بہٕ لایِو، کٲلۍ کٮ۪تھ یِمو۔ ٹھیٖک۔ کٲلۍ کٮ۪تھ یِمو، صُبحَس یِمو نہٕ کِہیٖنۍ تہٕ پَتہٕ یِمو تَمہِ کٲلۍ کٮ۪تھ پَتہٕ چانہِ چَنلہِ پٮ۪ٹھ، پَتہٕ یِمو میٛانہِ پٮ۪ٹھ یِتھَے کٔنۍ، کیٛازِکہِ ہُم چھِنہٕ جُڑان کِہیٖنۍ۔ یِمو مونُکھٕے یار۔ اَدٕ یِمَن چھِ خبر کیٛاہ یار، یِم چھِ پنٛنہِ جایہِ باسان کہِ نہ، اَسہِ گژھِ ریپٹیشن ڈاوُن یِمَن سۭتۍ اگر أسۍ کَرو لایِوَس۔ اَوَے، اَوَے۔ ہاں؟ آ، یہِ ما چھِ یی سونٛچان، ایلٲرٹ تہِ تہٕ ہُتہِ۔ مخالفت سے سنبھلتی ہے میری۔ عرفان بھائی، مخالفت سے سنبھلتی ہے میری شخصیت، میں دشمنوں کا بڑا احترام کرتا ہوں۔ کیٛاہ چھِ وَنان؟ حذیف جگر، سر پاور ہی نہیں ہے۔ یہِ چھِ صرف بس پاور، أمۍ چھُ مےٚ یِہوٚے ہیٖٹ روٚٹمُت، بس مےٚ چھُے نہٕ پاورٕے تہٕ پاورٕے چھُنہٕ۔ تی ووٚنمَس نا، أمِس گژھِ نا ریپٹیشن ڈاوُن۔ أمِس گژھِ ریپٹیشن ڈاوُن اگر یہِ اَسہِ لایِو کَرِ۔ اَوَے، أسۍ کیٛاہ، أسۍ چھِنا، أسۍ چھِ لۄکٕٹۍ مۄکٕٹۍ اَکھ یوٗٹیوٗبَر۔ بِلکُل۔ کۭتیٛاہ بٔڑۍ یوٗٹیوٗبَر، کۭتیٛاہ لۄکٕٹۍ یار۔ کُجا أمۍ سُنٛد رِیَکشَن، کُجا سون۔ آ، بے شک۔ وَلہٕ سا، جُکہِ کُنہِ نَتہٕ کُنہِ ساتہٕ پانَے۔ صحیح، صحیح کَتھ چھِ۔ آ۔ یِمن چھِ ژھۄپہٕ کٔرتھٕے بوزان۔ ژےٚ چھُے پَے وٕنکیٚنَس چھِ نفر 34 نفر چھِ جُڑِتھ۔ تہٕ یِم کیٛازِ نہٕ وَنان کینٛہہ؟ ان سے میں گزارش کرتا ہوں، ریکویسٹ کرتا ہوں کہ کینٛہہ ؤنِو، أسۍ کَرو کَتھ تۄہہِ سۭتۍ، ہمیں بھی مزہ آئے۔ یِمن چھُنہٕ یہِ پَتہ کہِ اَسہِ کَپٲرۍ چھُ کومٮ۪نٛٹ لیکھُن۔ أسۍ لیکھو تہٕ لیکھو کَپٲرۍ کومٮ۪نٛٹ؟ یِمَن چھِ مطلب لیکھُن تہِ مُشکِل گژھان یار۔ کانٛہہ چھُ اَنجان آسان۔ کانٛہہ ما آسہِ کھۄژان، دَپان آسہِ، اَسہِ گژھِ یار کومٮ۪نٛٹ کرنہٕ سۭتۍ پرٛابلِم بۄنہٕ کَنہِ، بروسہٕ کیٛاہ آسہِ؟ یہِ تہِ چھُ ہٮ۪کان ٲسِتھ۔ ہاں؟ یہِ تہِ ہٮ۪کہِ ٲسِتھ یار۔ أسۍ کَتہِ چھِ ہیکر؟ ہیکر چھِ کیٛاہ یہِ؟ واریاہ پٮ۪وان سونٛچُن، کیٛاہ وَنان؟ چلو، یِم تہِ وٕچھان چھِ وٕنکیٚنَس، تِمَن چھِ سٲنۍ گُزٲرِش یِہوٚے، وٕنکیٚنَس چھِ، وۄنۍ کوٗتاہ ٹایم گوٚو اَسہِ؟ بس ابھی 10 منٹ رہ گئے ہمارے پاس، 10 منٹ کے بعد ہم لائیو اینڈ کریں گے۔ جس کو جو بولنا ہے وہ ان 10 منٹ میں کہو آپ، ہم جواب دیں گے۔ بِلکُل، یَس کینٛہہ وَنُن آسہِ سُہ پرٛژھِن۔ وُنہِ چھِ أسۍ 10 مِنٹَن لایوَس پٮ۪ٹھ، 9 مِنٹَن، تہٕ تَمہِ پَتہٕ گژھِ لایِو اینڈ۔ اور اگر تۄہہِ وَنُن چھُو کینٛہہ، جلدی ؤنِو۔ اگر کوئی بندہ کچھ پوچھنا چاہتا ہے تو ہم اس کے لیے اور 2 منٹ نکالیں گے، 2 منٹ کیا، 5 منٹ۔ مگر پوچھو کچھ۔ مگر پوچھو کچھ۔ کچھ پوچھے، ہم آپ کو جواب دیں گے۔ مےٚ چھُنہٕ سُہ آمُت، مےٚ کوٚر نا یہِ اَپڈیٹ۔ مےٚ کوٚر مےٚ پَتہٕ اَپڈیٹ یہِ یوٗٹیوٗب، تَتھ چھُ آمُت سُہ اوپشن وۄنۍ تَتھ جایہِ۔ اچھا، آمُت چھا؟ ہُہ، یُس مےٚ وَنیمَے نا ژےٚ ٲدیُک ہُہ، بہٕ گٔیَس تور بینکَس پٮ۪ٹھ۔ اس کو پتہ ہی نہیں ہے منیجر کو کہ یہ کیا ہوتا ہے سوئفٹ کوڈ۔ اچھا۔ تٔمۍ دیُت مےٚ پَتہٕ پَنُن نمبر، دوٚپُن، "ژٕ کٔرۍ زِ مےٚ کال۔" مےٚ کٔر نہٕ پَتہٕ کال کِہیٖنۍ، مےٚ کوٚر پَتہٕ بیٚکِس أکِس فون، تٔمۍ ووٚن، دوٚپُن، "ہے، بینکَن چھِ آسان اَکُے سوئفٹ کوڈ۔" آخر کشمیر کو کیا ہوا ہے؟ ہر دن ایک ایک سوسائیڈ آ رہا ہے۔ سوسائیڈ کیس آ رہا ہے۔ بھائی، کیا کسی نے سوسائیڈ اور کیا ہے؟ تو جیسے یہ بھائی کچھ پوچھ رہا ہے ہم سے، تو آپ لوگوں سے بھی گزارش ہے کہ آپ بھی کچھ پوچھیں۔ أسۍ کرو کٲم، ژےٚ چھےٚ پَے وٕنکیٚس چھِ أسۍ آسان ہُپٲری یِوان لایِو، سٹریٖم یارڈ چھِنہٕ یِوان، مےٚ باسان سَمجھی یِوان۔ بِلکُل، بِلکُل، اَوَے، اَوَے۔ تَپٲرۍ چھِ اَصٕل کَتھ وَتھ یِوان۔ مےٚ تہِ چھِ باسان تی، تَپٲرۍ چھِ یِوان اَصٕل کَتھ وَتھ۔ نہ، دٔلیٖل چھےٚ پَے، اَتھ چھِنہ بیٚکہِ طریٖقہٕ کھسان ہُم لایِو چیٹ، باقٕے چیٖز۔ آ، بیٚیہِ چھِ یَتھ تھوڑا یِوان یہِ نیُک فوٹو ووٹو، تَوَے یِمَن ما آسہِ باسان آڈ۔ اَوَے۔ ہُپٲرۍ چھِ یِوان بوٚڑ اَصٕل۔ یِم نَے چھِنہٕ وَنٲنی کینٛہہ، یِمَن کیٛاہ دٔلیٖل کیٛاہ چھِ یار؟ اگر یِم ناراض چھِ، یِم ؤنِن دٔلیٖل کیٛاہ چھِ۔ وَلہٕ حظ، کُس کُس چھُ ناراض اَسہِ سۭتۍ وۄنۍ؟ بہٕ چھُسا ناراض؟ یُس یُس ناراض چھُنا، سُہ لیکھِ کومنٹن منٛز، "میں ہوں، میں ہوں"، بس "میں ہوں" لیکھِ، MA، میں، HO، بس یُتُے لیکھِ، "میں ہوں ناراض"۔ ناراض وَنو أسۍ پَتہٕ پانَے، یُس یُس ناراض آسہِ۔ کَرون أسۍ رٲضۍ پانَے یار، ناراض گٔژھۍزیو نہٕ کٕہٕنۍ۔ اَوَے، اَوَے، بِلکُل۔ یار، بہٕ چھُس وَنان، بہٕ زیٹھراو مَس، یار، مَسٕے چھُنہٕ زیٹھان۔ اچھا۔ اَوَے۔ ژٕ روزِ برابر اپریل، مے یَس تام، جوٗنَس تام مَس برابر۔ آ، برابر تیٖتِس ٹایمَس تھاوُن۔ آ۔ یِم لایِو چھِنا وٕچھان، یِمَن چھُس بہٕ یَژھان سوال اَکھ کَرُن۔ تۄہہِ منٛز کۭتیٛاہ چھِ یَژھان یوٗٹیوٗبَر بَنٕنۍ؟ ؤنۍ تو بۄنہٕ کَنہِ، کومنٹ کٔرِو بۄنہٕ کَنہِ کہِ تۄہہِ منٛز کۭتیٛاہ چھِ یَژھان یوٗٹیوٗبَر بَنٕنۍ؟ کٕہٕنۍ زٔنۍ۔ کَس چھِ پَسنٛد کہِ بہٕ بَنہٕ ہا یوٗٹیوٗبَر؟ کومنٹ کٔرِتھ بۄنہٕ کَنہِ۔ یوٗٹیوٗبَر بننا کوئی چھوٹی بات ہے، وہ کمنٹ میں لکھے۔ بِلکُل۔ عرفان بھائی، یوٗٹیوٗبَر بننا کوئی چھوٹی بات بھی نہیں ہے نا؟ نہ، نہ۔ ہاں؟ یہِ چھُ وَننَس تانۍ، نہ بہٕ کھسہٕ بہٕ تہِ بَناو ویٖڈیو یا باقٕے چیٖز، نہ، یہِ چھُ اِنسان سہل گژھان وَنُن۔ بِلکُل۔ مگر یَتھ پٮ۪ٹھ پَکُن چھُ واریاہ مُشکِل، سٮ۪ٹھاہ مُشکِل۔ یہِ چھُ اَکھ کِرٛییٹرٕے زانان کہِ مطلب، أمِس سۭتۍ کیٛاہ کیٛاہ چھُ گژھان۔ آ۔ أمِس چھُ واریاہَن مُشکِلَن ہُنٛد سامنہٕ۔ راتَس چھُ پٮ۪وان وۄتھُن ویٖڈیو بَناونہِ۔ تۄہہِ منٛز وۄتھِ ہا کانٛہہ؟ ژٕ کیٛاہ وَنان؟ وٕنکٮ۪ن مےٚ چھِ وٕنہِ ویٖڈیو بَناونَے صُبحَس خٲطرٕ۔ وٕنکیٚنَس بجے 10، 10 بجہِ کَرِ عرفان بھائی لایِو اینڈ۔ تَمہِ پَتہٕ ژھانٛڈِ یہِ اَپڈیٹ اور اس کے بعد، مطلب، تَمہِ پَتہٕ بَنایہِ یہِ ویٖڈیو لگ بگ کٔژَن تام، 12 بَجَن تام لَگہِ أمِس کم سے کم۔ ایڈِٹِنٛگ ویڈِٹِنٛگ، تھمبنیل ومبنیل۔ 12 بَجَن تام لَگہِ أمِس کم سے کم، کم سے کم۔ مطلب، کۭژاہ محنت چھِ لَگان۔ کٔرتو۔ راتلہِ چھُ پٮ۪وان وۄتھُن ویٖڈیو بَناونہِ، کانٛہہ وۄتھِ ہا؟ تۄہہِ منٛز وۄتھِ ہا کانٛہہ راتلہِ ویٖڈیو بَناونہِ؟ کٔرتو کومنٹا بۄنہٕ کَنہِ، کُس کُس ہیٚکہِ راتلہِ بَنٲیِتھ ویٖڈیو؟ ؤنۍ تو۔ کٕہٕنۍ نہٕ، کٕہٕنۍ ہیٚکہِ نہٕ ؤتھِتھ۔ نہ۔ ؤنۍ تو، ؤنۍ تو، کُس کُس ہیٚکہِ ؤتھِتھ راتلہِ ویٖڈیو بَناونہِ؟ نہ، ہیٚکن نہٕ بٔنِتھ۔ مےٚ چھُ باسان کٕہٕنۍ۔ بِلکُل، اَوَے، اَوَے۔ تو اگر آپ سبھی عرفان بھائی کے سبسکرائبرز ہو، تو میری چینل پر بھی ایک بار وزٹ کریں، اور اگر آپ لوگوں کو کنٹینٹ اچھا لگے تو سبسکرائب کر دینا۔ ہاں۔ اور اگر میرا کوئی سبسکرائبر یہاں پر لائیو دیکھ رہا ہے، تو وہ بھی عرفان بھائی کی چینل پر جا سکتا ہے، چیک کرے اور اس کے ویڈیوز چیک کرے، چینل وزٹ کرے ایک بار۔ اور اگر آپ کو اچھا لگے تو سبسکرائب کر دینا۔ Kashmir Alert update. Love you, my my Kashmir. یہِ کیٛاہ دٔلیٖل پرٛژھان؟ I love you, Kashmiri. ختم چھِ گژھان نفر یار، ویٖڈیو بنٲے بنٲے، ہاں؟ ہاں؟ کیٛاہ چھِ گژھان؟ وۄنۍ ختم چھُ بہٕ گژھان اِنسان یہِ ویٖڈیو بنٲے بنٲے۔ نہ، یہِ باسان، یہِ ما پیٚیہِ کارٕے ژھٕنُن ترٛٲوِتھ۔ Love you, Irfan bhai and Sheikh Gauhar. Love you. Thank you, bro. Thank you, Kashmir Alert Updates. وۄنۍ آیہِ نا پاور الرٹ؟ ہاں وۄنۍ، أمِس گوٚو گٲنٛٹہٕ وَنان پاورٕے چھُنہٕ یار، 10 تہِ بجے وُنہِ ٲے نا ژےٚ پاور۔ 2 مِنٹ روٗدۍ کم از کم، 2 مِنٹن تہِ کر تہٕ کتھ اَسہِ سۭتۍ۔ اَوَے، لایوَس روٗدی وُنہِ 1.5 مِنٹ۔ دیکھنے والا۔ مےٚ دوٚپ صُبحس یِمو أسۍ ہُپٲری لایِو۔ ہاں؟ مےٚ دوٚپ صُبحس یِمو أسۍ ہُپٲرۍ لایِو۔ اَوَے، اَوَے۔ تَپٲری چھِ اَصٕل گژھان ییٚمہِ کھۄتہٕ۔ نہ، ژےٚ چھُے پَے، یَپٲرۍ چھِ کومنٹ کَرنَس منٛز گژھان مُشکِل۔ آ، واریاہ مُشکِل گژھان کومنٹ کَرنَس منٛز۔ نہیں، خدا قسم، پاور ہی نہیں ہے۔ نہیں، خدا قسم، پاور ہی نہیں ہے۔ برابر اوس نہٕ أمِس کٔژِ بجہِ پٮ۪ٹھ پاور کِہیٖنۍ۔ یار، ییٚمہِ ساتہٕ کنٹیکٹ ژےٚ أمِس سۭتۍ کوٚرُتھ 8 بجہِ شاید، تَتہِ پٮ۪ٹھ اوس نہٕ أمِس وٕنیُک تام پاور کِہیٖنۍ۔ یہِ چھُ کیٛاہ تام وَنُن، مگر یہِ چھُنہٕ جویِن ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ تہٕ أمِس وَن تہٕ یار، دَپُس اگر وَنُن چھُ کِہیٖنۍ، چھُکھ نہٕ جویِن گژھان کِہیٖنۍ تہٕ بۄنہٕ کَنہِ کر، کومنٹ کر بۄنہٕ کَنہِ۔ کیٛاہ چھُے وَنُن؟ اگر أمِس کانٛہہ ضروٗری کوسچن آسہِ، سُہ یہِ ؤنِن تیٚلہِ کومنٹَن منٛز بۄنہٕ کَنہِ۔ ہاں بھائی، بتاؤ، کمنٹ میں بتاؤ کیا بات ہے، ہم جواب دیں گے۔ اگر آپ جوائن نہیں ہو رہے ہو نا، تو کمنٹ میں بتائیے آپ کیا پرابلم ہے۔ یہِ چھُنہٕ جویِن ہٮ۪کان گٔژھتھٕے یار۔ تَوَے ووٚنمَس نا، کومنٹَن منٛز وَن کیٛاہ پرابلم ہے۔ اگر ضروٗری کانٛہہ کٲم چھِ تہٕ یہِ ؤنِن۔ کل وہاں لائیو آنا، یہاں سے چھوٹا امیج آ رہا ہے۔ بِلکُل، بِلکُل، یَتَس چھِ یِوان لۄکٕٹ امیج یار، یہِ چھِ تھوڑا آڈ باسان۔ یہِ چھُنہ ژورَن ہُنٛد حِساب اَتھ۔ آ، ہۄتھ تہِ آسان ژور ہٮ۪کان گٔژھِتھ ایڈ۔ یہِ چھُ بینر آسان تھاوُن تَتھ جایہِ۔ تَتَس تہِ آسَن ہٮ۪کان ژور ایڈ گٔژھِتھ، کیٛازِکہِ البتہ تَپٲرۍ چھِ پٮ۪وان لِنک کَرٕنۍ شِیر، سُہ چھُ مسلہٕ۔ اَتَس ما چھُ کھسان یوٗٹیوٗب؟ کانٛہہ زَن آسہِ سُہ نفر تہِ ییٚمِس نہٕ سون کَنٹیکٹ آسہِ۔ آ، سُے ہیٚکہِ لایِو جویِن کٔرِتھ۔ نہ، صُبحس یِمے بہٕ تَپٲری، صُبحس یِمے بہٕ تَپٲری لایِو یار۔ بہٕ یِمے، مےٚ باسان دۄہَے لایِو کَرنہِ چَنلہِ پٮ۪ٹھ، تارَکھ بہٕ سَمجھ۔ آ، ٹھیٖک چھُ۔ مرضی۔ آ، صُبحس یِمے بہٕ، صُبحس کٲلۍکٮ۪تھ یِمو أسۍ چانہِ چَنلہِ پٮ۪ٹھ پَتہٕ۔ ٹھیٖک چھُ۔ نہیں پاور نہیں ہے موم قسم، کاش پاور آیا، پھر مزہ آتا تھا۔ پاورس لوٚگ نار۔ پاورس کتہِ لگہِ نار؟ ییٚلہِ تتھ نار لگہِ نا یار، سورُے گاندربل وٕڑِ۔ چلو بھائی، کشمیر ایلٹ بھائی، خدا حافظ۔ شیخ گوہر بھائی، خدا حافظ۔ ٹایم is over, time مۄکلیو اَسہِ۔ تہٕ چلو، وۄنۍ چھُس بہٕ سارنٕے وٕچھن والٮ۪ن وَنان یِہوٚے، اگر تۄہہِ ویٖڈیو روٗزِو وٕچھان، مگر سوال روٗزِو نہٕ، نہ روٗزِو سوال کران، نہ روٗزِو سوال جوابس دِوان۔ وۄنۍ کٔرۍزیو لاسٹَس پٮ۪ٹھ کوٗشِش لایِو کٔرۍزیو شِیر۔ تو چلو، اَدٕ کیٛاہ، السلام علیکم، اللہ حافظ۔ چلو بھائی، خدا حافظ۔ اوکے۔